فرمان کیٛاہ چھُ؟ وجبت محبتی للمتحابین فی۔ رب العالمین چھُ تِہنٛدِ خٲطرٕ پنُن محبت لٲزم ٹھہراوان، یِم میانہِ خٲطرٕ ٲسۍ پانہٕ ؤنۍ محبت کران۔ گٔے اکھ جماعت۔ دوٚیِم، والمتجالسین فیہ، یِم کُنہِ جایہِ ٲسۍ جمع گژھان، نہ اوسُکھ رۄپے، نہ ٲسُکھ نوکری ہُنٛد تلاش، نہ اوسُکھ دُنیہٕکۍ دینار و درہمُک تلاش، نہ اوسُکھ عہدٕ منصب حٲصِل کرنٕچ تلاش۔ یِم گٔے پننیو گرو اندر ماینس آسنہٕ باوجوٗد نٮ۪بر نیران۔ اگرچہ تِمن گرن اندر حمام، گرن اندر واریاہ فیسلٹی بہم، مگر یِمو کوٚر اڑیو پیدل سفر، أڑۍ آیہِ گاڑٮ۪ن اندر، أڑۍ ٲسۍ بعضے بیمار تہِ۔ رۄبا کرُکھ شفایہِ کاملہ، شفایہِ عاجلہ۔ آمین یا رب العالمین۔ یِم گٔے کُنہِ جایہِ جمع، از گٔے جامع اہل حدیث پہلگام پلوامس اندر جمع۔ یِم مجلس آرٲیی کرن وٲلۍ چھِ، یِم تہِ بوٗزِن انعام۔ یِمن سۭتۍ چھُ محبت کرن لٲزم ذاتِ پاکہِ حضرت اللہ۔ کٔژ جمٲژ گٔے؟ زٕ۔ گۄڈٕنیُک گوٚو یِم پانہٕ ؤنۍ چھِ کیٛاہ کران؟ محبت۔ دوٚیِم گٔے یِم کُنہِ جایہِ چھِ گژھان جمع مجلس منٛز، مجلس آرٲیی کران۔ کٔژ گٔے؟ زٕ۔ ترٛیٚیِم فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ رۄب چھُ ونان، وجبت محبتی للمتزاورین فی۔ یِم کُنہِ جایہِ جمع گژھنہٕ پتہٕ أکِس اکھ سۭتۍ گٔے زیارت حٲصِل کران، ملاقات کران۔ رٮ۪تھ ووت سمکھنس، زٕ رٮ۪تھ ووت سمکھنس۔ مےٚ چھُ باسان شاید ووت 8 ؤری اجتماع کرنسٕے یتھ جامعس منٛز۔ 8 وٕہٕرۍ گوٚو از پانہٕ ؤنۍ زیارت یِمن حسیٖن تہٕ جمیٖل چہرن سۭتۍ۔ امہِ خٲطرٕ روزو مشکوٗر ممنوٗن پننِس صدر محترم سٕنٛدِ۔ تہٕ مےٚ تہِ پزِوٕ تۄہہِ امہِ لحاظ دعا کرُن کہِ یِمو نِیاو یہِ بیٚیِس طرفس کُن، مگر مے کوٚر تھوڑا از زور پہمتھ۔ مےٚ دوٚپُکھ بہتر روزِ از یہِ پہلگٲمِس منٛزٕے۔ یِمن ٲس پنٕنۍ چاہت أکِس بیٚیِس علاقس، تتہِ تہِ چھُ ضروٗرت سارنٕے جاین، مگر مےٚ اوس دٮ۪ماغس اندر پننہِ شاہد صٲبُن واریاہ کال ہیٚتھ اور بیٚیہِ ییٚمہِ بستی ہُنٛد شوق و ذوق وٕچھنہٕ پتہٕ مےٚ ووٚن، نہ، از روزِ بہتر جامع اہل حدیث پہلگامس اندر۔ وۄنۍ آیہِ مختلف علاقو پٮ۪ٹھ لُکھ، یِمن گٔے پانہٕ ؤنۍ دیٖدار تہٕ زیارت۔ یُتھ نہٕ تُہۍ کھوٗژِو، اتھ چھِ زیارت جٲیز ونُن۔ کیٛاہ گٔیَکھ پانہٕ ؤنۍ؟ زیارت گوٚو نہٕ ہُہے یوت کینٛہہ، یہِ تۄہہِ کنسپٹ چھُ۔ یِمن گٔے پانہٕ ؤنۍ زیارت۔ یِم کیٛاہ گٔے کران؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِم گٔے پانہٕ ؤنۍ کران مصافحہ۔ یِم گٔے پانہٕ ؤنۍ کران أکِس اکھ سۭتۍ ملاقات۔ امہِ بدل کیٛاہ دِیَکھ پروردگار؟ پنُن محبت کرٮ۪کھ عطا ذاتِ پاکہِ حضرت اللہ۔ کٔژ جمٲژ گٔے؟ ترٛےٚ۔ ژوٗرِم تہِ بوٗزِو، وجبت محبتی للمتباذلین فی۔ میون محبت چھُ تِہنٛدِ خٲطرٕ، یِم کُنہِ ساتہٕ آسن أکِس اکھ پٮ۪ٹھ خرچاوان۔ ممکن چھُ کٲنٛسہِ آسہِ نہٕ کِرایی، بیٚیہِ دِژٕس کِراے۔ ممکن چھُ کٲنٛسہِ آسہِ نہٕ ٹرانسپورٹ اویلیبل، أمۍ کھور پننہِ گاڑِ۔ ممکن چھُ کٲنٛسہِ آسہِ نہٕ بایِک، أمۍ اوٚن پننہِ بایکہِ پٮ۪ٹھ۔ یِم أکِس اکھ پٮ۪ٹھ پنٕنۍ جٲیز تہٕ حلال دولت چھِ خرچاوان۔ کمہِ خٲطرٕ؟ ول سا درسِ قرآنس گژھو، درسِ حدیثس گژھو۔ ول سا ژےٚ چھے کوٗر بالغ، أمِس چھُنہٕ نکھٕ والنُک طاقت کینٛہہ۔ ژٕ چھُکھ میون بوے۔ ول سا سۄن گوٚو مےٚ مٹہِ، ول سا وردن گوٚو مےٚ مٹہِ، ول سا یہِ کینٛژھا گوٚبرس یِنہٕ پتہٕ خرچہٕ لگہِ کھٮ۪ن چٮ۪نس، سُہ گوٚو مےٚ مٹہِ۔ یِم آسن أکِس اکھ پٮ۪ٹھ خرچاوان تہِ، یِم بٲے أکِس اکھ پٮ۪ٹھ خرچاون وٲلۍ آسن، یِہنٛدِ خٲطرٕ تہِ چھُ لٲزم، یِمن سۭتۍ چھُ محبت کران ذاتِ پاکہِ حضرت اللہ۔ نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: يرفع الله الذين آمنوا منكم والذين أوتوا العلم درجات. وقال الله تعالى في مقام آخر: وقل رب زدني علما. وقال النبي صلى الله عليه وسلم: من سلك طريقا يلتمس فيه علما سهل الله له به طريقا إلى الجنة. أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم احفظنا يا فياض من جميع البلاء والأمراض. اللهم احفظنا بالإسلام قائما، واحفظنا بالإسلام قاعدا، واحفظنا بالإسلام راقدا، ولا تشمت بنا عدوا ولا حاسدا. اللهم اجعلنا من التوابين، واجعلنا من المتطهرين، واجعلنا من عبادك الصالحين، واجعلنا من الذين لا خوف عليهم ولا هم يحزنون. اللهم اسقنا غيثا مغيثا. اللهم اسقنا غيثا مغيثا. اللهم اسقنا غيثا مغيثا نافعا غير ضار عاجلا غير آجل. اللهم لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا من بلائك قبل ذلك. اللهم مغفرتك أوسع من ذنوبنا ورحمتك أرجى عندنا من أعمالنا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. چھِ آمٕتۍ عاشق بردر خدایا، چھِ آمٕتۍ عاشق بردر خدایا، ژےٚ روٚس اَسہِ ما چھُ کانٛہہ یاور خدایا، ژےٚ روٚس اَسہِ ما چھُ کانٛہہ یاور خدایا۔ چھِ أسۍ مسکیٖن آگاہ داد رس چھُکھ۔ رۄبا چھِ أسۍ مسکیٖن آگاہ داد رس چھُکھ ژٕ زُو زٲژن کُنُے پرور خدایا، ژٕ زُو زٲژن کُنُے پرور خدایا۔ ژےٚ روٚس اسہِ ما چھُ کانٛہہ یاور خدایا۔ چھِ آمٕتۍ آش ہٮ۪تھ بردر خدایا۔ اگر کانٛہہ دی تہِ کینٛہہ پتہٕ لاگہِ پامن۔ اگر کانٛہہ دی تہِ کینٛہہ پتہٕ لاگہِ پامن، مدد اسہِ پانہٕ کر پیہم خدایا، مدد اسہِ پانہٕ کر پیہم خدایا۔ چھِ آمٕتۍ آش ہٮ۪تھ بردر خدایا، ژےٚ روٚس اسہِ ما چھُ کانٛہہ یاور خدایا۔ جگر گٔے چاک زخمی، اسہِ سیٖنہٕ گٔمی۔ جگر گٔے چاک زخمی، اسہِ سیٖنہٕ گٔمی۔ بلو سٲری ژٕ کر مرہم خدایا، بلو سٲری ژٕ کر مرہم خدایا۔ ژےٚ روٚس اسہِ ما چھُ کانٛہہ یاور خدایا۔ قیامت دۄہ گوٚژھو اسہِ رٲضۍ روزُن۔ قیامت دۄہ گوٚژھو اسہِ رٲضۍ روزُن تہٕ چاوُن گوٚژھ نبی کوثر خدایا، تہٕ چاوُن گوٚژھ نبی کوثر خدایا۔ ژےٚ روٚس اسہِ ما چھُ کانٛہہ یاور خدایا۔ چھِ آمٕتۍ آش ہٮ۪تھ بردر خدایا۔ واجب الاحترام ضلعی و تحصیل ذمہ داران جمعیت اہل الحدیث ضلع پلوامہ و تحصیل پلوامہ، ذمہ داران حلقہ جمعیت پاریگام، سامعین محترم و مکرم، اللہ بزرگ و برتر سٕنٛدٮ۪ن بے شمار تعریفاتن، تحمیداتن، تسبیحاتن، تمجیداتن سۭتۍ ٲسِن جملہ انبیاء کرام صلوات اللہ تعالی علیہم اجمعینن کُن درود و رحمت، درود و عظمت، درود و برکات بالعموم بالخصوص ییٚمہِ اُمت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وآلہ واصحابہ وسلم تسلیما کثیرا کثیرا۔ واریاہ وقت گزرنہٕ بعد أکِس دینی مجلس ہٕنٛدِ وساطت، ییٚمہِ علاقہٕ کٮ۪ن با ادب، با اخلاق، با علم، با عمل، با صلاحیت مسلمانن سۭتۍ شرف ملاقات۔ اللہ تعالیٰ کٔرِن یِم لحظات و لمحات پننہِ دربارٕ قبوٗل۔ یِم ٲسۍ اورٕ حاجات ہٮ۪تھ آمٕتۍ، یہِ مجلس اختتام واتنہٕ برونٛٹھ کٔرِن سانٮ۪ن تمام جٲیز حاجاتن روٲیی۔ یِم یتھ مجلس منٛز بیمار یا یِم گرن منٛز، ہسپتالن منٛز مرد و مستورات، جوان یا بچہِ بیمار، یِہنٛدِ خٲطرٕ أسۍ کینٛژو ذمہ دار تہِ ٹھہرٲے، تِمن سارنٕے کٔرِن شفایہِ کاملہ، شفایہِ عاجلہ، شفایہِ دائمہ پروردگار۔ یِم یتھ مجلس منٛز قرض دار، سٲنِس قرضس کٔرِن نکھوُت پروردگار۔ یِم یتھ مجلس منٛز بے روزگار، تِمن کٔرِن اللہ تعالیٰ حلال روزی عطا۔ یِم بے اولاد، تِمن کٔرِن اولاد صالح عطا۔ یِمن اسہِ سان اولاد بالغ، تِمن کٔرِن رب العالمین نیک جوڑٕ عطا۔ یِم کورِ بالغ، تِمن تہِ کٔرِن نیک جوڑٕ عطا۔ یِم نیٚچی بالغ، تِمن تہِ کٔرِن نیک جوڑٕ عطا۔ رب العالمین کٔرِن سٲرسٕے اُمتس ہمومو تہٕ غمومو نِش نجات عطا۔ پریشٲنیو، مصٲیبو، مسٲیلو تہٕ مشکلاتو نِش کٔرِن اللہ تعالیٰ سہل تہٕ آسان۔ سانٮ۪ن گرن کٔرِن سکوٗن و قرار عطا پروردگار۔ انفرٲدی طور تہِ دِیِن آرام تہٕ سکوٗن، اجتمٲعی طور تہِ دِیِن یتھ اُمتس عزت، وقار، مقام، رٕژر، خیر، بلٲیی، امن، شانتی، کامیٲبی تہٕ کامرٲنی پروردگار۔ آمین۔ ملاقات کرُن تہِ چھُ باعث شرف۔ اگر گنجٲیش چھِ کھوورِ طرفہٕ، اگر تُہۍ تھوڑا برونٛہہ پہم پٔکِو، پننٮ۪ن باین ہٕنٛدِ خٲطرٕ کٔرِو جایہِ ہُنٛد انتظام۔ رب العالمین کَرِوٕ جنتس اندر وسیع مقام عطا۔ تھوڑا پٔکِو برونٛہہ برونٛہہ، ییٚتھس تۄہہِ گنجٲیش باسہِ۔ اللہ تعالیٰ کَرِوٕ پننِس رحم و کرمس اندر جاے۔ رب العالمین رچھوٕ ہمو تہٕ غمو نِش۔ آمین۔ مجلس منٛز یُن دوٗر دراز علاقو پٮ۪ٹھ، یہِ چھُ سٮ۪ٹھاہ باعث اجر و ثواب۔ ترمذی شریف کہِ حوالہٕ تہٕ مسند احمد کہِ حوالہٕ، راوی چھُ معاذ ابن جبل رضی اللہ تعالیٰ عنہ۔ تِم چھِ فرماوان، رسول اللہ صلی اللہ علیہ وسلم ہو کوٚر بیان۔ امہِ پتہٕ فرمووُکھ، رب چھُ فرماوان، یہِ چھُ حدیث قدسی۔ فرمووُکھ، وجبت محبتی۔ ژور جمٲژ چھِ تِم، یِمن متعلق ربن کوٚر بیان، مےٚ کوٚر پنُن محبت یِہنٛدِ خٲطرٕ لازم، یعنی یِمن جمٲژن چھُ ٹوٹھ تھاوان پروردگار، یِمن جمٲژن سۭتۍ چھُ محبت کران پروردگار۔ اللہ تعالیٰ کٔرِن اسہِ تہِ یِمنٕے خۄش بختن اندر شُمار۔ آمین۔ فرمووُکھ، وجبت محبتی للمتحابین فی۔ میون محبت چھُ لازم، واجب تِہنٛدِ خٲطرٕ، یِم میانٮ۪ن بندن منٛز مسلمان ٲسِتھ پانہٕ ؤنۍ آسن محبت کران۔ یِم مسلمان ٲسِتھ، با ایمان ٲسِتھ، پانہٕ ؤنۍ آسن محبت کران، رویہِ زٔمیٖنس پٮ۪ٹھ، پہلگامس اندر، پلوٲمِس اندر، اننت ناگس اندر، عربس اندر، عجمس اندر، یِہنٛدِ خٲطرٕ چھُ لٲزم پنُن محبت تھوٚومُت ربِ کائنات۔ محبتٕے یوت نہٕ کینٛہہ، متفق علیہ حدیث مبارک۔ ابو ہریرہ راوی رضی اللہ تعالیٰ عنہ فرماوان، ییٚلہِ قیامت گژھِ بپا، یہِ چھُ اَسہِ سارنٕے ایمان۔ دُنیاہَس چھُ فنا گژھُن۔ كل من عليها فان ويبقى وجه ربك ذو الجلال والإكرام۔ یہِ گوٚو سورہ رحمان، سورہ قصصس منٛز ٲخری آیت۔ كل شيء هالك إلا وجهه۔ پرٛٮ۪تھ کانٛہہ چیٖز ہلاک سپدن وول، پرٛٮ۪تھ کانٛہہ چیٖز فنا سپدن وول، یا رسول اللہ صلی اللہ علیہ وسلم۔ کٲشِر چھِ عموٗمی طور ونان، روزُن چھُ تسُنٛد ناو، مگر یہِ چھُ غلط۔ اتھ گژھِ کرٕنۍ تصحیح۔ روزُن چھُنہٕ تسُنٛد نامِ مبارکٕے یوت، روزُن چھُ برابر تٔمۍ سٕنٛز ذاتِ مبارک۔ یُس یہِ وننہٕ چھُ یِوان، روزُن چھُ تسُنٛد نامِ مبارک، یہِ چھِ اڑلیچ کتھ، یہِ چھَنہٕ علمہٕ سۭتۍ بہرہ مند کتھ، یہِ چھِ جاہلتٕچ کتھ۔ امہِ کتھ نِش گژھِ مسلمانن پرہیز آسُن۔ ونُن گژھِ، باقٕے روزن واجِنۍ چھِ ذاتِ ذوالجلال حضرت اللہ۔ أتھۍ اندر گژھن سٲری جمع قیامتس منٛز، کیازِ اتھ چھُ اکھ ناو یوم الجمعہ۔ یوم الجمعہ چھُ امی منٛز درٛامُت۔ جمعہ تہِ گوٚو سُہ دۄہ، ییٚمہِ دۄہ سٲری مسلمان چھِ گژھان جامع مسجد منٛز جمع۔ قیامتس تہِ چھُ اکھ ناو، ییٚمہِ دۄہ سٲری اولین و آخرین گژھن جمع۔ یوم الحشر تہِ چھِ اتھ ونان، یوم الجمعہ تہِ چھِ اتھ ونان۔ أتھۍ اندر گژھِ اعلان۔ اعلان کُس آسہِ کران؟ رب سُنٛد منٲدی۔ اعلان کیٛاہ گژھِ؟ أين المتحابون بجلالي۔ کتہِ سا چھِو تِم، یِم میانہِ خٲطرٕ ٲسۍ پانہٕ ؤنۍ محبت کران؟ از رٹن تِم امہِ محبتُک انعام۔ ربا، یہِ کٔرۍزِ سانہِ حق تہِ قبوٗل۔ آمین۔ انعام کیٛاہ چھُ؟ اليوم أظلهم في ظلي يوم لا ظل إلا ظلي۔ از دِمہو بہٕ یِمن پانہٕ ؤنۍ محبت کرن والٮ۪ن پننِس سایس اندر جاے، ییٚمہِ دۄہ نہٕ میانہِ سایہِ بغٲر بیٚیہِ کٲنٛسہِ ہُنٛد سایہِ آسہِ بکار یِنہٕ وول۔ یِم پانہٕ ؤنۍ چھِ محبت کران میانہِ خٲطرٕ، تِمن چھُ یِم زٕ انعام لٲزم۔ اکھ انعام کیٛاہ چھُ؟ وجبت محبتي للمتحابين في۔ رب العالمین چھُ تِہنٛدِ خٲطرٕ پنُن محبت لٲزم ٹھہراوان، یِم میانہِ خٲطرٕ ٲسۍ پانہٕ ؤنۍ محبت کران۔ گٔے اکھ جماعت۔ دوٚیِم، والمتجالسين فيه، یِم کُنہِ جایہِ ٲسۍ جمع گژھان، نہ اوسُکھ رۄپے، نہ ٲسُکھ نوکری ہُنٛد تلاش، نہ اوسُکھ دُنیہٕکۍ دینار و درہمُک تلاش، نہ اوسُکھ عہدٕ منصب حٲصِل کرنٕچ تلاش۔ یِم گٔے پننیو گرو اندر ماینس آسنہٕ باوجوٗد نٮ۪بر نیران۔ اگرچہِ تِمن گرن اندر حمام، گرن اندر واریاہ فیسلٹی بہم، مگر یِمو کوٚر اڑیو پیدل سفر، أڑۍ آیہِ گاڑٮ۪ن اندر، أڑۍ ٲسۍ بعضے بیمار تہِ۔ رۄبا کرُکھ شفایہِ کاملہ، شفایہِ عاجلہ۔ آمین یا رب العالمین۔ یِم گٔے کُنہِ جایہِ جمع، از گٔے جامع اہل حدیث پہلگام پلوامس اندر جمع۔ یِم مجلس آرٲیی کرن وٲلۍ چھِ، یِم تہِ بوٗزِن انعام۔ یِمن سۭتۍ چھُ محبت کرن لٲزم ذاتِ پاکہِ حضرت اللہ۔ کٔژ جمٲژ گٔے؟ زٕ۔ گۄڈٕنیُک گوٚو یِم پانہٕ ؤنۍ چھِ کیٛاہ کران؟ محبت۔ دوٚیِم گٔے یِم کُنہِ جایہِ چھِ گژھان جمع مجلس منٛز، مجلس آرٲیی کران۔ کٔژ گٔے؟ زٕ۔ ترٛیٚیِم فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ رب چھُ ونان، وجبت محبتی للمتزاورین فیہ۔ یِم کُنہِ جایہِ جمع گژھنہٕ پتہٕ أکِس اکھ سۭتۍ گٔے زیارت حٲصِل کران، ملاقات کران۔ رٮ۪تھ ووت سمکھنس، زٕ رٮ۪تھ ووت سمکھنس، مےٚ چھُ باسان شاید ووت 8 ؤری اجتماع کرنسٕے یتھ جامعس منٛز۔ 8 وٕہٕرۍ گوٚو از پانہٕ ؤنۍ زیارت یِمن حسیٖن تہٕ جمیٖل چہرن سۭتۍ۔ امہِ خٲطرٕ روزو مشکوٗر ممنوٗن پننِس صدر محترم سٕنٛدِ۔ تہٕ مےٚ تہِ پزِوٕ تۄہہِ امہِ لحاظ دعا کرُن کہِ یِمو نِیاو یہِ بیٚیِس طرفس کُن، مگر مے کوٚر تھوڑا از زور پہمتھ۔ مےٚ دوٚپُکھ بہتر روزِ از یہِ پٲرۍگٲمِس منٛزٕے۔ یِمن ٲس پنٕنۍ چاہت أکِس بیٚیِس علاقس، تتہِ تہِ چھُ ضروٗرت سارنٕے جاین، مگر مےٚ اوس دٮ۪ماغس اندر پننہِ شاہد صٲبُن واریاہ کالہٕ ہیٚتھ اور بیٚیہِ ییٚمہِ بستی ہُنٛد شوق و ذوق وٕچھنہٕ پتہٕ مےٚ ووٚن، نہ، از روزِ بہتر جامع اہل حدیث پٲرۍگامس اندر۔ وۄنۍ آیہِ مختلف علاقو پٮ۪ٹھ لُکھ، یِمن گٔے پانہٕ ؤنۍ دیٖدار تہٕ زیارت۔ یُتھ نہٕ تُہۍ کھوٗژِو، اتھ چھِ زیارت جٲیز ونُن۔ کیٛاہ گٔیکھ پانہٕ ؤنۍ؟ زیارت گوٚو نہٕ ہُہے یوت کینٛہہ، یہِ تۄہہِ کنسپٹ چھُ۔ یِمن گٔے پانہٕ ؤنۍ زیارت۔ یِم کیٛاہ گٔے کران؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِم گٔے پانہٕ ؤنۍ کران مصافحہ۔ یِم گٔے پانہٕ ؤنۍ کران أکِس اکھ سۭتۍ ملاقات۔ امہِ بدل کیٛاہ دِیَکھ پروردگار؟ پنُن محبت کرٮ۪کھ عطا ذاتِ پاکہِ حضرت اللہ۔ کٔژ جمٲژ گٔے؟ ترٛےٚ۔ ژوٗرِم تہِ بوٗزِو، وجبت محبتی للمتباذلین فیہ۔ میون محبت چھُ تِہنٛدِ خٲطرٕ یِم کُنہِ ساتہٕ آسن أکِس اکھ پٮ۪ٹھ خرچاوان۔ ممکن چھُ کٲنٛسہِ آسہِ نہٕ کرایی، بیٚیہِ دِژٕس کِراے۔ ممکن چھُ کٲنٛسہِ آسہِ نہٕ ٹرانسپورٹ اویلیبل، أمۍ کھور پننہِ گاڑِ۔ ممکن چھُ کٲنٛسہِ آسہِ نہٕ بایِک، أمۍ اوٚن پننہِ بایکہِ پٮ۪ٹھ۔ یِم أکِس اکھ پٮ۪ٹھ پنٕنۍ جٲیز تہٕ حلال دولت چھِ خرچاوان۔ کمہِ خٲطرٕ؟ ول سا درسِ قرآنس گژھو، درسِ حدیثس گژھو۔ ول سا ژےٚ چھے کوٗر بالغ، أمِس چھُ نکھٕ والنُک طاقت کینٛہہ۔ ژٕ چھُکھ میون بوے، ول سا سۄن گوٚو مےٚ مٹہِ، ول سا وردن گوٚو مےٚ مٹہِ، ول سا یہِ کینٛژھا گوٚبرس یِنہٕ پتہٕ خرچہِ لگہِ کھٮ۪ن چٮ۪نس، سُہ گوٚو مےٚ مٹہِ۔ یِم آسن أکِس اکھ پٮ۪ٹھ خرچاوان تہِ، یِم بٲے أکِس اکھ پٮ۪ٹھ خرچاون وٲلۍ آسن، یِہنٛدِ خٲطرٕ تہِ چھُ لٲزم، یِمن سۭتۍ چھُ محبت کران ذاتِ پاکہِ حضرت اللہ جل شانہ۔ وۄنۍ ییٚلہِ یِم آیہِ، پتہٕ چھِ یِمن بیٛاکھ بشارت۔ سنن ترمذی، سنن ابو داؤد، سنن ابن ماجہ۔ راوی چھُ عبداللہ ابن مسعود، سٲری پٔرِو رضی اللہ تعالیٰ۔ یِم چھِنہٕ آمٕتۍ صرف ملاقات کرنے یوت، یِم چھِنہٕ آمٕتۍ صرف پانہٕ ؤنۍ زیارت کرنے یوت، یِم چھِ آمٕتۍ کینٛہہ ہیٚچھنہِ، کینٛہہ ہیٚچھناونہِ۔ یِم چھِ آمٕتۍ کینٛہہ بوزنہِ، کینٛہہ بوزناونہِ۔ پتہٕ کیٛاہ چھُکھ دوٚیِم انعام؟ نضر اللہ امرأ سمع منا شیئا۔ اکھ گوٚو مقبول صٲب کرِ، شاہد صٲب کرِ، میون ڈائس انچارج صٲب کرِ دعا تہٕ مےٚ ہیوٗ طالب علم کرِ دعا۔ بیٛاکھ گوٚو دعا کرِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ میون دعا کرنس ممکن چھُ بہٕ آسہٕ نہٕ تِم سٲری چیٖز ہٮ۪کان، سٲری شرائط ہٮ۪کان پوٗرٕ کٔرِتھ، یِم دعا قبوٗل گژھنہٕ خٲطرٕ چھِ۔ ممکن چھُ میٲنِس اتھس منٛز آسہِ کمزوری، میانہِ زبٲنۍ منٛز آسہِ کمزوری، مگر ییٚلہِ دعا کرِ محمد رسول اللہ صلی اللہ علیہ وسلم، تمہِ کِس قبوٗلیتس منٛز چھا شک؟ شک چھا؟ اگر شک روٗد کٲنٛسہِ، ایمان چھُسا؟ تِم چھِ ونان، نضر اللہ امرأ سمع منا شیئا۔ یُس یژھان بہٕ گوٚژھُس ہمیشہِ روزُن جوان، بہٕ گوٚژھُس ہمیشہِ روزُن، کٲشِر پٲٹھۍ یاوٕ، یاوٕ چھا ونان؟ کٲشِر پٲٹھۍ کیٛاہ چھِ ونان؟ یاوٕ۔ یُس ونان بہٕ گوٚژھُس ہمیشہِ روزُن خوٗبصوٗرت، امہِ خٲطرٕ چھُنہٕ بیوٹی پارلر گژھُن، نہ چھِ تھڈِنگ کرٕنۍ، نہ چھِ باتھ روٗمس اندر 2-2 گھنٹہٕ خرچاوٕنۍ، نہ چھُ پنُن پان کریم متھنس منٛز پیش کرُن۔ حدیث چھُ ونان، تٔمِس شخصس تھایہِ تر و تازہ پروردگار۔ کٔمِس صاحبس تھایہِ تر و تازہ؟ ییٚمِس دعا دیُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو کٔمِس دیُت دعا؟ نضر اللہ امرأ، تر و تازہ تھٲیِن تٔمِس صاحبس پروردگار۔ خوش و خرم تھٲینس ہمیشہ ذاتِ پاک حضرت اللہ۔ آج سب کچھ ہے، مکان بھی بلند و بالا ہے، دینار و درہم بھی میسر ہے، کپڑے بھی بہت قیمتی زیب تن ہے، گاڑیاں بھی بہت قیمتی ہمارے پاس موجود ہے، صحن بھی ہمیں بہت بڑا نظر آتا ہے، باغات بھی الحمدللہ 20-20 کنال پر ہم لگاتے رہتے ہیں۔ ہمارے پاس دنیا میں سب کچھ وہ چیزیں حاصل ہے جو ہمیں دنیاوی طور پر سٹیبل کرتی ہے۔ تِم سٲری چیٖز چھِ اَسہِ، مگر سکوٗن تہٕ خوشیا چھَنہٕ؟ خوشی چھا؟ سکوٗن چھا؟ فرماوان، خوش و خرم تھٲیِن تٔمِس صاحبس پروردگار۔ اگرچہ اتہِ مذکرُک لفظ چھُ، مگر یاد گژھِ تھاوُن، شرعی طور چھُ اصوٗل، ییٚلہِ کانٛہہ حُکم چھُ کران نٲزِل رۄب، اکثر موقعن پٮ۪ٹھ چھُ مذکرکُے صیغہ آمُت استعمال کرنہٕ۔ اتھ منٛز چھِ پانے یِوان مستورات تہِ۔ اتھ منٛز کیٛاہ چھِ یِوان پانے؟ اذا قمتم الى الصلاة فاغسلوا وجوهكم وأيديكم الى المرافق۔ ییٚلہِ تُہۍ نمازِ خٲطرٕ کھڑا گٔژھِو، با ایمانو، پنُن بُتھ چھٔلِو، پننہِ نرِ چھٔلِو، پننِس کلس کٔرِو مسح، پنٕنۍ کھۄر چھٔلِو۔ اتہِ چھُ آمُت مردن حُکم کرنہٕ، مگر یہِ وضوٗ چھا کرُن مردنٕے یوت کِنہٕ مستوراتن؟ حُکم کمن؟ اتہِ بظٲہِر مردن، مگر اتھ منٛز آیہِ پانے مستورات۔ یِہوٚے اسلوب چھُ حدیثس منٛز تہِ۔ نضر اللہ امرأ سمع منا شیئا، زٕ لفظ آمٕتۍ۔ نضر اللہ امرأ سمع منا حدیثا۔ تر و تازہ، خوش و خرم تھٲیِن تٔمِس مردس تہٕ تٔمِس مستوراتِ پروردگار۔ ییٚمۍ مےٚ نِش کانٛہہ چیٖز بوٗز، ییٚمۍ مےٚ نِش کانٛہہ حدیث بوٗز، امیُک مطلب گوٚو، یُس دیٖن بوزنہٕ خٲطرٕ آسہِ، دیٖن ہیٚچھنہٕ خٲطرٕ آسہِ، تٔمِس چھُ دُعا دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ خوش و خرم تھٲیِن أمِس دیٖن بوزن وٲلِس پروردگار، میٲنۍ سیرت ہیٚچھن وٲلِس، میٲنۍ حدیث بوزن وٲلِس۔ اتھ چھُ تواتر۔ یہِ ٲسۍ مخاطب صحابہ، پتہٕ ووت یہِ برابر تواترن تابعینن تام، پتہٕ ووت تبع تابعینن تام۔ اتھ منٛز چھُ برابر یہِ چینلائز، یہِ چھُ برابر تِمن تام یِم وٕنکیٚنس تہِ چھِ درسِ قرآنس بیہوان، درسِ حدیثس بیہوان، بلوغ المرام پران، ریاض الصالحین پران، بخاری پران، مسلم پران، سورہ بقرہ پران، سورہ آل عمران پران، سورہ نساء پران۔ یِم چھِ پنُن پان دِوان دیٖن ہیٚچھنس منٛز، شوق و ذوقس منٛز پیش کٔرِتھ۔ تر و تازہ تھٲیِن تٔمِس مردس تہٕ تٔمِس زنہِ پروردگار، ییٚمۍ مےٚ نِش کانٛہہ حدیث بوٗز۔ مختلف الفاظ چھِ۔ فحفظہ، پتہٕ کوٚرُن یاد، یہِ کہِ ییٚتھس تھووُن۔ امہِ پتہٕ فبلغہ کما سمعہ، پتہٕ تھووُن نہٕ یادٕے یوت کینٛہہ، پتہٕ کٔرٕن امِچ پروپگیشن، پتہٕ کٔرٕن امیُک تبلیغ۔ تِتھے پٲٹھۍ واتنووُن پننٮ۪ن یارن تام، دوستن تام، ہمساین تام۔ مسجدِ منٛز گوٚو کھڑا، پتہٕ پوٚرُن یہِ حدیث مبارک، پتہٕ پوٚرُن یہِ آیت کریمہ۔ کیازِ حدیث چھُ دۄشوٕنی پٮ۪ٹھ کران دلالت۔ حدیث دٔپِتھ گوٚو نہٕ صرف رسول اللہ صلی اللہ علیہ وسلم سُنٛد فرمانٕے یوت، حدیث دٔپِتھ گوٚو قرآنِ مجید تہِ۔ یہِ مےٚ گۄڈٕنیتھٕے پوٚر، فإن خیر الحدیث کتاب، بہتریٖن کتھ چھِ رب العالمین سٕنٛز کتاب، رب العالمین سُنٛد کلام۔ حدیث چھو تۄہہِ پتہٕے، ما أضيف إلى النبي صلى الله عليه وسلم من قول، سُہ چھِ حدیث ونان، یتھ تہِ نسبت چھِ کٔمِس کُن؟ رسول اکرم صلی اللہ علیہ وسلم۔ سُہ قول آسہِ تِہُنٛد، سُہ فعل آسہِ تِہُنٛد، سُہ تقریر آسہِ، سُہ تِہُنٛد صفت مبارک آسہِ، اخلاق مبارکو ذریعہ یا تِہنٛزِ صورت مبارکہ کہِ ذریعہ، سورُے چھُ حدیثس اندر یِوان۔ ییٚمۍ حدیث بوٗز، پتہٕ تھووُن یاد، پتہٕ واتنووُن یہِ پننٮ۪ن باین تام۔ یہِ بشارت کتھ چھِ؟ غور کٔرۍزیو۔ یہِ بشارت چھِ، ییٚمۍ حدیث بوٗز، ییٚمۍ قرآن بوٗز، ییٚمۍ حدیث ہیٚچھ، ییٚمۍ قرآن ہیٚچھ، پتہٕ واتنووُن پننٮ۪ن باین تام۔ کیازِ؟ فرب مبلغ أوعى من سامع۔ بعضے چھُ مےٚ بوٗزمُت، مےٚ پوٚرمُت، مےٚ پوٚر تہٕ مےٚ واتنوو تۄہہِ تام۔ حدیثس منٛز چھُ وننہٕ یِوان، ییٚمۍ یہِ بوٗز، فرب مبلغ أوعى من سامع۔ یہِ فرمان رسول صلی اللہ علیہ وسلم، ییٚمۍ بوٗز پتہٕ واتنووُن باقین تام۔ بعضے چھِ یِمن واتن والنٕے یہِ صلٲحیت، یِمن تام یہِ واتناونہٕ آو۔ یِمے چھِ چانہِ کھۄتہٕ زیادٕ یہِ حدیث یاد کرن وٲلۍ، محفوظ کرن وٲلۍ۔ بعضے چھِ یِمنٕے سۄ صلٲحیت، ژٕ ہیٚککھ نہٕ تِم مسٲیِل امہِ حدیث منٛز کٔڑِتھ، یِم تِم کڑن، یِمن تام ژٕ میون حدیث چھُکھ واتناوان۔ یِمنٕے چھِ زیادٕ صلٲحیت چانہِ کھۄتہٕ، اے بوزن والیا۔ بشارت کتھ چھِ؟ یُس قرآن و حدیث بوزِ۔ از کیٛاہ چھُ بوزان ییٚتھٮ۪نس؟ لڑایہِ تہٕ جھگڑٕ بغٲر۔ مےٚ چھُس نہٕ تنقیٖدُک قٲیِل کینٛہہ، البتہ تۄہہِ کرہو گُزٲرِش، ییٚتھٮ۪س کیٛاہ چھُ از بوزنہٕ یِوان؟ ییٚتھٮ۪س کیٛاہ چھُ از وننہٕ یِوان؟ ییٚتھٮ۪س کیٛاہ چھُ از پھٔہلاونہٕ؟ کۄس دٔلیٖل چھِ وننہٕ یِوان؟ تہِ چھُو تُہۍ میانہِ کھۄتہٕ زیادٕ زانان تہٕ باخبر۔ بعضے چھِ تِم ییٚتھٮ۪نس واز پران، اگر نہٕ بہٕ غلط آسہٕ، مےٚ کٔرۍزیو تصحیح، شاید آسہِ نہٕ تِمن وضو تہِ معلوم، شاید آسہِ نہٕ تِمن وضو تہِ معلوم۔ بہٕ کرٕ گوٚبرن گُزٲرِش۔ فقہاو چھِ اتھ وضوہس متعلق ترٛےٚ نۄقطہٕ کٔرمٕتۍ بیان۔ فرمووُکھ، ییٚلہِ واوس پٮ۪ٹھ پیش آسہِ، تیٚلہِ چھُ الگ معنی۔ ییٚلہِ واوس پٮ۪ٹھ زبر آسہِ، تیٚلہِ چھُ الگ معنی۔ ییٚلہِ واوس پٮ۪ٹھ کسرہ آسہِ، زیٖر آسہِ، تیٚلہِ چھُ الگ معنی۔ خبر بہٕ چھُسا یہِ وننس منٛز صحیح؟ یِم ییٚتھٮ۪نس کھسن وٲلۍ چھِ، شاید آسہِ نہٕ تٔمِس یہِ معلوم کینٛہہ۔ ییٚلہِ واوس پیش آسہِ، تیٚلہِ کیٛاہ گوٚو معنی؟ ییٚلہِ واوس زبر آسہِ، تیٚلہِ کیٛاہ گوٚو معنی؟ ییٚلہِ واوس زیٖر آسہِ، تیٚلہِ کیٛاہ گوٚو معنی؟ تٔمِس آسہِ نہٕ امیُک شاید ادراک کینٛہہ۔ یا اگر بہٕ تٔمِس پرٛژھٕ، علم کتھ چیٖزس چھِ ونان شرعی اصطلاحس اندر، علمٕچ تعریف کر، شاید آسہٕ بہٕ یہِ وننس منٛز حق بجانب۔ ییٚمۍ ممبرن وٕچھ تِم تہِ، یِمن نہٕ شاید علمٕچ تعریف تہِ آسہِ معلوم۔ ادراک شیء بحقیقتہ، شاید آسہِ نہٕ تٔمۍ یہِ زندگی اندر بوٗزمُت۔ اوے آو وننہٕ، یُس یوٚتھس کھسن وول آسہِ تہٕ برونٛٹھ کنہِ بوزن وول آسہِ، دۄشوٕنی چھِ تیٚلہِ دعا، ییٚلہِ تِم تہِ بوزن۔ یہِ قرآن چھُ پیش کران، یہِ پیش کوٚر 23 ؤرین ہٕنٛزِ پیغمبرانہٕ ذمہٕ دٲری اندر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے اوس ونان عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ۔ مےٚ اوس ذہنس اندر، ییٚتہِ چھِ جوانن ہٕنٛز کثرت آسان، اوے زون مےٚ مُنٲسِب أتھۍ متعلق کرٕ بہٕ کتھ۔ عبداللہ ابن مسعود چھُ ونان، لا یزال الناس بخیر، لُکھ روزن توٚتام خٲر و بلٲیی منٛز۔ لُکھ روزن توٚتام خٲر و بلٲیی منٛز۔ کوٚتتھ تام؟ یہِ لفظ آسِوٕ تۄہہِ وُچھمُت حدیثس منٛز تہِ۔ لا یزال الناس بخیر، لُکھ روزن توٚتام خٲر و بلٲیی منٛز۔ ماہ رمضان چھُنہ یِنہٕ وول؟ یوٚتام تِم افطار کرن جلدی تہٕ سحری کرن تاخیر۔ یہِ چھُنہ تۄہہِ بوٗزمُت؟ بعضے چھِنہ أسۍ پام دِوان، یِم چھِ کران افطار برونٛٹھٕے۔ بعضے چھِ أسۍ ونان، ہے، جمعیتن یُس کیلنڈر چارٹ چھُ آسان کوٚڑمُت، اتھ ہسا چھِ 2 منٹ برونٛٹھٕے آسان۔ یہِ چھُنہٕ 2 منٹ برونٛٹھ آسان۔ یہِ چھُ آسان برابر غروب آفتاب۔ کیازِ حدیثن ووٚن، یوٚتتھ تام میٲنۍ اُمت روزِ افطار غروب آفتابس سۭتۍ کرن واجِنۍ، توٚتتھ تامتھ روزِ میٲنِس اُمتس خیر۔ یِم دپن نہ، احتیاطی طور تھاوہوس 2 منٹ تہٕ 3 منٹ، سُہ آسہِ اُمتُک زوال۔ سُہ کیٛاہ آسہِ؟ اُمتُک زوال۔ یوٚتتھ تام تِم سحری کرن ٲخری وقتس تام، تِم آسن نہٕ کالے کھٮ۪وان سحر، تِم آسن، اگر 6 بجے 15 منٹ آسہِ سحری گژھان اختتام، تِم آسن برابر سادٕ شےٚ تام سحری، تِم آسن نہٕ دوٚیمِس حصس منٛز یا گۄڈٕنِکِس حصس منٛز، تِم آسن رٲژ ہٕنٛدِس ٲخری حصس منٛز سحری کھٮ۪وان۔ ییٚتہِ چھُ بدل معنی، لا یزال الناس بخیر، لُکھ روزن توٚتام اچھٲیی منٛز، خیر و بلٲیی منٛز۔ ما اخذوا العلم عن اکابرہم، یوٚتام میٲنۍ اُمت روزِ علم حٲصِل کران پننٮ۪ن اکابرن نِش۔ جوان، تُہۍ تھٲیزیو توجہ۔ بزرگو چھُ بڑٮ۪ن بڑٮ۪ن نِش بوٗزمُت، یِمن چھَنہٕ میانہِ وننٕچ ضروٗرت کینٛہہ۔ البتہ یِم جوان چھِ، تُہۍ تھٲیزیو توجہ۔ اکابر کم گٔے؟ اکابر گٔے سٲنۍ صحابہ، سٲری پٔرِو رضوان اللہ تعالیٰ علیہم۔ اہل الحدیث چھُنہٕ اوے ونان قرآن و سنتُے یوت کینٛہہ۔ اہل الحدیث چھُ ونان قرآن و سنت علی منہج السلف۔ یُس ونہِ قرآن و سنتُے یوت، یہِ چھِ کتھ اڑلیچ۔ قرآن و سنت زانُن علی منہج، قرآن و سنت ہیٚچھُن تِتھ پٲٹھۍ، یِتھ پٲٹھۍ یہِ ہیٚچھ صحابو ڈائریکٹلی کٔمِس نِش؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ اگر یلہٕ ترٛاوو، از کڑٮ۪س اکھ مولوی اکھ تعبیر، بیاکھ مولوی بیاکھ تعبیر، اکھ عٲلم اکھ تعبیر، بیاکھ عٲلم بیاکھ تعبیر۔ اوے اوس ونان علامہ البانی، سٲری پٔرِو رحمت اللہ، دپان اوس، فہمنا مقید بفہم السلف الصالح، سون فہم چھُ برابر آمُت مقید کرنہٕ۔ کمن ہٕنٛدِ فہم سۭتۍ؟ سلف الصالحینن ہٕنٛدِ فہم سۭتۍ۔ از ہٮ۪کو نہٕ أسۍ پننہِ راے دیٖنس منٛز دٲخل کٔرِتھ۔ قال فلان، قال فلان، قال فلان۔ یورٕ ونوس قال ابو بکر، قال عمر، قال عثمان، قال علی، قال عبد الرحمن، قال زید۔ مگر یہِ ونہِ نہ، میون عٲلم، میون مفتی، میون امام چھُ یہِ ونان۔ فرمان، لا یزال الناس بخیر۔ یہِ اُمت روزِ توٚتام اچھٲیی تہٕ خیر و بلٲیی منٛز، ما اخذوا العلم عن اکابرہم، ییٚلہِ یِم پنُن علم آسن رٹان کمن نِش؟ صحابن نِش۔ پنُن فہم آسن رٹان، کتاب و سنتُک فہم آسن رٹان کمن نِش؟ صحابہ کبار رضوان اللہ تعالی علیہم اجمعین نِش، و امنائہم و علمائہم۔ پتہٕ آسن امہِ پتہٕ پننہِ سوسائٹی منٛز وٕچھن تِم عٲلم یِم امانت دار آسن، یِم ثقہ آسن، یِمن کتاب و سنتس پٮ۪ٹھ گہرٕ نظر آسہِ، یِم آسن نہٕ پرٛٮ۪تھ کٲنٛسہِ ہُنٛد بوزان تہٕ پرٛٮ۪تھ کٲنٛسہِ ہُنٛد مانان۔ از چھِنہ واریاہ پانس برونٛہہ کنہِ ٹیبل تھاوان، پتہٕ تھاوان کتاب 10، 15 تہِ۔ پتہٕ چھِ بعضے سانٮ۪ن جوانن پننٮ۪ن یِمن اکابرن نِش بدظن کران۔ بعضے چھِ یِمن، اللہ بچٲیِن، اللہ بچٲیِن، تاریخی طور سُہ حوالہٕ پیش کران۔ یِم چھِ بعضے عبداللہ بن عمر ابن العاصس تہِ تنقید کران، نعوذ باللہ، رضی اللہ تعالیٰ عنہ۔ یِم چھِ امیر معاویہس تہِ بعضے تنقید کران، رضی اللہ تعالیٰ عنہ۔ یِم چھِ بعضے عائشہ رضی اللہ تعالیٰ عنہس تہِ تنقید، بدظنی ہٕنٛدۍ شکار گژھان۔ نہ، یوٚتام نہٕ یہِ اُمت امانت دار علماہن کُن رجوع کرِ، بیٚیہِ تِمن علماہن کُن یِم عالم ثقہ آسن، یِمن کتاب سنتس پٮ۪ٹھ گہرٕ نظر آسہِ۔ وۄنۍ اگر أمۍ علم روٚٹ، از چھِ أسۍ علم رٹان تٔمِس نِش تہِ یُس یتھ پیٖڑِس پٮ۪ٹھ چھُ ساز تہِ وایان۔ وایان چھا؟ تٔمِس نِش تہِ چھِنہ واریاہ مُسلمان علم حٲصِل کران، دپان اسہِ ہیوٚچھ بعضے ساز یتھ ممبرس پٮ۪ٹھ کھالنہٕ، بعضے کوتر یتھ ممبرس پٮ۪ٹھ کھالنہٕ، بعضے بیٚیہِ کانٛہہ چیٖز یتھ ممبرس پٮ۪ٹھ نازیبا حرکت کرنہٕ یِوان۔ وۄنۍ ییٚلہِ یہِ اُمت کیٛاہ کرِ؟ فَإِذَا أَخَذُوا الْعِلْمَ مِنْ صِغَارِهِمْ وَشِرَارِهِمْ۔ ییٚلہِ یہِ اُمت علم رٹہِ تِمن نِش یِم زن علم نِش سٮ۪ٹھاہ کوٚر آسہِ، یِمن نہٕ علم آسہِ، علم گوٚو نہٕ بہٕ کرٕ شعرس تشریح ییٚتھٮ۪نس، بہٕ وَنہٕ گۄنماتن چھُ یہِ ووٚنمُت، بہٕ وَنہٕ پھلٲنۍ گۄنمات چھُ یہِ وَنان، فِستٲنۍ گۄنمات چھُ یہِ وَنان۔ علم گوٚو، مےٚ کُن تھٲیزیو خیال، علم چھُ وَنان امام شافعی، سٲری پٔرِو رحمت اللہ، فرماوان، كل العلوم سوى القرآن مشغلة، العلم ما قال حدثنا، حدثنا، حدثنا۔ علم گوٚو یتھ منٛز وننہٕ یی، مےٚ بوٗز پھلٲنِس نِش، تٔمۍ بوٗز پھلٲنِس نِش، تٔمۍ بوٗز پھلٲنِس نِش۔ امہِ سند تہٕ چین گژھِ یِنۍ واتناونہٕ رسول اکرم صلی اللہ علیہ وسلم ہس تام۔ العلم قال اللہ، قال رسول اللہ۔ علم گوٚو ییٚلہِ ونن وول ونہِ قال اللہ، قال رسول اللہ صلی اللہ علیہ وسلم۔ مگر ییٚلہِ قومس سونچ آسہِ، یہِ آسہِ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛز بوٗلۍ قبوٗل کران، پرٛٮ۪تھ کٲنٛسہِ آسہِ یہِ عٲلِم آسنُک درجہٕ، سُہ چھُنہ زانن وول۔ تٔمۍ ہسا ؤنۍ سۄ کتھ یۄس نہٕ مےٚ وُنیُک تام بوٗزمٕژ ٲس، سُہ ونی سۄ کتھ یۄس نہٕ ژےٚ وُنیُک تام بوٗزمٕژ آسٮ۪تھ، نہ آسہِ سۄ سانٮ۪ن اکابرن نِش ثٲبت۔ فرمووُکھ، یِم آسن یتھ اُمتس اندر ساروی کھۄتہٕ شریٖر۔ کیٛاہ آسن؟ ساروی کھۄتہٕ شریٖر لُکھ، یِم زن میٲنِس اُمتس آسن واریاہ زیادٕ زوالس کُن نِوان۔ گوٚبرۍ میٲنۍ، تھٲیزیو یاد۔ اوے فرمو فاروق اعظم، سٲری پٔرِو، رضی اللہ تعالیٰ، لموت 1000 عابد قائم اللیل صائم النہار۔ 1000 عابدن ہُنٛد موت۔ کم عابد؟ مےٚ ہی نہ حض۔ یِم برابر آسن، ؤری کِس ؤریس روزن روزدار، ؤری کِس ؤریس روزن تہجد گزار۔ یِم 1000 عابد اگر مرن، اہون من موت العاقل البصیر۔ مےٚ نِش چھُ 1000 عابد یِم راتس تہجد گزار، دۄہس، یِہُنٛد مرُن چھُ مےٚ نِش ہلکہٕ، یِہُنٛد مرُن چھُ مےٚ نِش آسان۔ اگر مرِ، من موت العاقل البصیر بحلال اللہ و حرامہ۔ اتھ سمجھو، مےٚ نِش چھُ 1000 عٲبِد مرُن چھُ سہل، مگر اگر قومس منٛز سُہ اکھ شخص مرِ، ییٚمِس رۄبن آسہِ کتاب سنتٕچ بصارت کٔرمٕژ عطا، یُس زانان آسہِ رب العالمین سٕنٛدٮ۪ن حلال کردٕ چیٖزن ہُنٛد علم، یُس زانان آسہِ رب العالمین سٕنٛدٮ۪ن حرام کردٕ چیٖزن ہُنٛد علم۔ اگر کانٛہہ علم وول عٲلم مرِ، مےٚ نِش چھُ ییٚمۍ سُنٛد مرُن تیوٗتاہ گوٚب، اگر اتھ برعکس 1000 عٲبِد مرِہن، سُہ اوس میانہِ خٲطرٕ سہل تہٕ آسان۔ مگر اکھ یہِ بصیرت تھاون وول عٲلم گوٚژھ نہٕ مےٚ نِش جُدا گژھُن۔ کیازِ؟ یہِ علم چھُ دُنیا خٲطرٕ گاش۔ یہِ علم چھُ چانہِ تہٕ میانہِ خٲطرٕ گاش۔ اوے چھُ فرماوان سعید بن مسیب، سٲری پٔرِو رحمت اللہ، یہِ گوٚو سید التابعین۔ فرمان، انی کنت لأسیر ثلاثا فی الحدیث الواحد۔ مسلمانو، یہِ علم یُس بہٕ ژےٚ ونان چھُس، یہِ علم چھُنہٕ ہنگہٕ منگہٕ مےٚ حٲصِل گوٚمُت۔ یہِ علم چھُ مےٚ حٲصِل کوٚرمُت یہِ محنت کرنہٕ سۭتۍ۔ اکھ حدیث بوزنہٕ خٲطرٕ چھُ ترٛٮ۪ن دۄہن ہُنٛد سفر کوٚرمُت۔ کٔژن دۄہن ہُنٛد؟ ترٛٮ۪ن دۄہن ہُنٛد سفر کوٚرمُت سعید بن مسیب رحمت اللہ علیہ۔ پیدل کوٚرمُت ترٛٮ۪ن دۄہن ہُنٛد سفر، پٲرۍگامہِ پٮ۪ٹھ کوٚرمُت شروع۔ مثال کے طور پر، أمِس آیہِ شیٚش، لولابس اندر چھُ اکھ محدث، ییٚمۍ زن یہِ حدیث چھُ بوٗزمُت رسول اکرم صلی اللہ علیہ وسلم ہس نِش، اکھ صحابی اکھ، أمۍ تُل پٲرۍگام قدم۔ تِمن دۄہن ٲس نہٕ ٹرین کینٛہہ، نہ ٲس تِمن دۄہن گٲڑۍ۔ یہِ گوٚو ییٚتہِ پٮ۪ٹھ پیدل۔ اکھ دۄہ لوٚگُس شہر واتنس، بیٛاکھ دۄہ لوٚگُس بارہمولہ واتنس، سوپور کۄپوور واتنس، کۄپوارِ پٮ۪ٹھ تُلُن بیٚیہِ دۄہ قدم تہٕ ترٛیٚیمہِ دۄہہِ ووت لولاب۔ ترٛیٚیمہِ دۄہہِ ووت لولاب اکھ حدیث حٲصِل کرنہٕ خٲطرٕ۔ توے ژٔج علامہ اقبالس کرٛٮ۪کھ نیٖرِتھ۔ تجھے آبا سے اپنے نسبت ہو نہیں سکتی کہ تو گفتار وہ کردار تو ثابت وہ سیارہ۔ گنوا دی ہم نے میراث اسلاف سے جو پائی تھی، ثریا سے زمیں پہ آسماں نے ہم کو دے مارا۔ از چھُکھ ژٕ 4 گھنٹہٕ گُزاران موبایلس پٮ۪ٹھ، مگر شامن چھُے نہٕ درسِ قرآنس بیٚہنُک توفیٖقٕے میانہِ جوانا۔ از چھُکھ ژٕ پیدل سفر کران، پلوامہِ چھُ جام گژھان، از چھُ فلٲنۍ ٹورنامنٹ چلان تہٕ فستٲنۍ ٹورنامنٹ چلان، پلوٲمِس چھُ جام گژھان، تیوٗت چھُ کرکٹُک جنوٗن سوار۔ 10,000 رۄپیہِ چھُ لاگان کٔشیٖرِ ہُنٛد جوان، یہِ چھُ گژھان جوٚم ٹورنامنٹُک فاینل وٕچھنہٕ خٲطرٕ، مگر درسِ قرآنس چھُنہٕ شام پٮ۪ٹھ کھۄفتن تام بیٚہنہٕ خٲطرٕ تیار۔ علامہ اقبال چھُ دپان، یُس ژےٚ دبہٕ لوٚگُے رویہِ زٔمیٖنس پٮ۪ٹھ، ژےٚ چھےٚ پتہ ژےٚ کیازِ لوٚگُے یہِ دبہٕ رویہِ زٔمیٖنس پٮ۪ٹھ؟ گنوا دی ہم نے میراث اسلاف سے جو پائی تھی، ثریا سے زمیں پہ آسماں نے ہم کو دے مارا۔ ان الرجل لا یولد عالما۔ اسلاف ونان، زٮ۪وان زٮ۪ونٕے چھُنہٕ اکھ شخص آسان عٲلِم۔ تیٚلہِ کر چھُ عٲلِم بنان؟ وان العلم بالتعلم۔ علم چھُ گژھان ہیٚچھنہٕ سۭتۍ حٲصِل۔ امہِ خٲطرٕ چھُ پٮ۪وان زانویہِ طلب منٛز تہ کرُن۔ گۄڈٕنیُک حدیث کُس اوس راوی؟ معاذ ابن جبل رضی اللہ عنہ۔ أمۍ چھُ اوٚنمُت 18 وُہٕرۍ ایمان۔ کٔژِ وُہٕرۍ؟ 35 وُہُر یا 36 وُہُر یا 37 وُہُر چھُ یہِ گُزریومُت۔ 18 وُہٕرۍ اوٚنُن ایمان۔ اگر 35 وُہُر گُزریو، تیٚلہِ کٔژ ؤری آیس حصہٕ؟ 17۔ اگر 36 وُہُر، تیٚلہِ 18۔ اگر 70 وُہُر تیٚلہِ 19۔ رسول اکرم صلی اللہ علیہ وسلم فرموو، اسلٲمی عمر لٔب أمۍ 17 ؤری، 18 ؤری یا، مگر ییٚلہِ تُہۍ حدیث پٔرِو، تتہِ چھُ ہٲوِتھ اعلم امتی بالحلال والحرام، یتھ امتس منٛز یُس ساروی کھۄتہٕ حلال و حرامُک علم زانن وول چھُ، سُہ کُس چھُ؟ معاذ ابن جبل۔ أمۍ چھِ 17 ؤرین کٔرمٕژ تِژھ محنت، نبوتٕچ زُبان گٔے أمِس ونان، ییٚمہِ اُمتُک ساروی کھۄتہٕ زیادٕ حلال و حرامُک علم تھاون وول چھُ معاذ ابن رضی اللہ تعالیٰ عنہ۔ ژےٚ تہٕ مےٚ کیٛاہ کوٚر 17 ؤرین؟ تھوڑا کٔرِو تُہۍ غور۔ اگر أزیُک 70 وُہُر جوان وٕچھو، اگر أزیُک 36 وُہُر جوان وٕچھو، أمِس دَپو، وَن، لڑایہِ تہٕ جھگڑٕ بغٲر، وَن گوٚبُر میون، صحیح لذاتہ کیٛاہ گوٚو؟ صحیح لغیرہ کیٛاہ گوٚو؟ حسن لذاتہ کیٛاہ گوٚو؟ حسن لغیرہ کیٛاہ گوٚو؟ وَن سا گوٚبُر میون، شاذ روایت کیٛاہ گٔے؟ وَن سا گوٚبُر میون، متروک روایت کیٛاہ گٔے؟ وَن سا گوٚبُر میون، ضعیف روایت کیٛاہ گٔے؟ وَن سا گوٚبُر میون، ضعیفس تہٕ صحیحس کیٛاہ چھِ پانہٕ ؤنۍ فرق؟ ہیٚکیٛاہ ؤنِتھ؟ لڑایہِ تہٕ جھگڑٕ بغٲر۔ عبداللہ ابن عباس، سٲری پٔرِو، رضی اللہ، 9 وُہُر آسان ییٚلہِ انتقال کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ کٔژ وُہُر؟ 9 وُہُر۔ 9 وُہُر عمر، یہِ کۭژاہ گٔے؟ دٔپِو، أزکِس 9 وُہرِس ہیٚکہِ نہٕ وُنہِ دیٖنُک تعارُف تہِ ٲسِتھ۔ دپان، 9 وُہُر آسنہٕ پتہٕ ییٚمہِ ساتہٕ بہٕ پیغمبر کریم صلی اللہ علیہ وسلم سُنٛد موت چھُس لبان، امہِ پتہٕ کوٚر مےٚ یِژھ محنت، 9، 10، 11، 12 تہٕ 13۔ 13 وُہُر بنیوس بہٕ مفسر قرآن۔ کٔژ وُہُر؟ 13 وُہُر۔ مگر کوٚرُم کیٛاہ؟ یُس تہِ حدیث، یُس تہِ آیہِ اوسُس بوزان، یہِ چھُ فلٲنۍ صحابیَس نِش، فستٲنۍ صحابیَس نِش۔ ژادر اوسُس تُلان تہٕ نیران اوسُس أمۍ سُنٛد گرٕ۔ تتہِ اوسُم وننہٕ یِوان، أمۍ کھیوٚوُے صبحُک غذا، یہِ چھُے قیلولہس منٛز۔ کتھ منٛز؟ صبحُک غذا کرنہٕ پتہٕ چھُ عربس منٛز رٮ۪واج، تِم کیٛاہ چھِ کران؟ آرام۔ بہٕ اوسُس نہٕ أمِس آرامس خلل کران کینٛہہ۔ بہٕ اوسُس یہِ ژادر پننِس جسمس پٮ۪ٹھ تراوان، بیہان اوسُس أمۍ سٕنٛدِس براندس پٮ۪ٹھ۔ گرم اوس آسان 52 تہٕ 53 ڈگری۔ گرمٕچہِ لہر آسہٕ یِوان، یِم آسہٕ میٲنِس بٕتھِس نِوان مٕسلے تھوٚد تُلِتھ۔ کیٛاہ آسہٕ نِوان؟ مٕسلہٕ زٲلِتھ، مٕسلہٕ تھوٚد تُلِتھ۔ 2 گھنٹہٕ، 2.5 گھنٹہٕ بعد ییٚلہِ یہِ صحابی اوس بیدار گژھان، یہِ اوس نٮ۪بر نیران، اتہِ اوس وٕچھان عبداللہ ابن عباس رضی اللہ۔ یہِ اوس ونان أمِس، حضرت، تۄہہِ کیٛازِ کوٚروٕ تکلیف؟ مےٚ کٔرۍزیو حُکُم، بہٕ یِمہٕ ہا گرے۔ فرماوان اوسُس، نہ، علمُک چھُس بہٕ محتاج، علمُک چھُس بہٕ محتاج۔ مےٚ بوٗز ژےٚ نِش چھُ یہِ حدیث مبارک، بہٕ آس یہِ حدیث مبارک ہیٚچھنہٕ خٲطرٕ۔ یِہوٚے رفتار روٗد 5 ؤرین۔ کٔژن ؤرین؟ 5 ؤرین۔ 13 وُہُر کوٚرُن اعلان، دوٚپُن، 114 سورہ مبارکو منٛز ییٚمہِ تہِ سورہ شریفُک تفسیٖر چھُ ضروٗرت کٲنٛسہِ، تٔمِس چھُنہٕ اورٕ یورٕ گژھنٕچ ضروٗرت کینٛہہ، سُہ کٔرِن عبداللہ ابن عباسس کُن رجوع رضی اللہ عنہما۔ ییٚلہِ أمۍ سُنٛد شوق وٕچھ أکۍ تابعی بُزرگن، تٔمِس چھِ وَنان امام مجاہد، سٲری پٔرِو رحمت اللہ۔ تۄہہِ آسہِ، تُہۍ چھِو، یہِ چھُ پٲرگوم، بیٚیہِ چھُ یہِ پُلووم، تُہۍ چھِو علمس منٛز برونٛٹھ، اَوَے زون مےٚ مُنٲسِب، بہٕ کَرٕ علمس پٮ۪ٹھٕے تۄہہِ سۭتۍ کتھ۔ امام مجاہدس متعلق چھُ امتس منٛز یہِ اتفاق، ییٚلہِ قرآن مجید کہِ آیتُک تفسیر آسہِ امام مجاہد سٕنٛدِ حوالہٕ، پتہٕ چھُ علماء دپان، فلا تفسیر بعدہ، امہِ پتہٕ چھُنہٕ بیٚیہِ کانٛہہ تفسیر ضروٗرت پرنٕچ۔ کیازِ اتھ آیتس کٔمِس نِش چھُ تفسیٖر؟ امام مجاہدس نِش۔ امام مجاہد دپان، مےٚ چھِ روٗدمٕتۍ واریاہ وۄستاد، مگر مےٚ چھُ 30 لٹہِ پوٚرمُت سورہ فاتحہ پٮ۪ٹھ سورہ ناسس تام قرآن مجیدُک تفسیٖر عبداللہ ابن عباسس نِش۔ کٔژِ لٹہِ؟ 30 لٹہِ چھُ مےٚ قرآن مجید کِس تفسیٖرس کوٚرمُت گردان۔ کٔمِس نِش؟ عبداللہ ابن عباسس نِش۔ بہٕ تہِ ہیوٚتنس بُڈٕ گژھُن۔ ژٕ تہِ چھُکھ 30 وُہُر، 35 وُہُر، 25 وُہُر، بی ٹیک کٔرِتھ، ایم ٹیک کٔرِتھ، ایم بی اے کٔرِتھ، بی بی اے کٔرِتھ۔ میں اس کا منکر نہیں ہوں، مگر بہٕ وَنہٕ، اتھٕ تُلِو تھوٚد، ییٚمۍ 30 ؤری زندگی منٛز چھُ اکہِ لٹہِ سورہ فاتحہ پٮ۪ٹھ سورہ ناسس تام تفسیٖر پوٚرمُت قرآن مجیدس۔ ہیٚکیا کانٛہہ تُلِتھ؟ لڑایہِ بغٲر۔ اسہِ اگر دب لوٚگ، أسۍ اگر کمزور گٔے، أسۍ اگر پھٹہٕ کھار چھِ، أسۍ اگر دُتہٕ کھار چھِ، یہِ کیٛاہ دِ چھِ؟ اسہِ ترٛوو سۄ وراثت، یۄس وراثت اسہِ نِش ترٛٲیِتھ گٔیاو محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابو ہریرہن اوٚن 7 ہجری منٛز ایمان۔ کٔژ ہجری منٛز؟ 11 ہجری اوس ربیع الاول۔ گوٚبرۍ میٲنۍ تھٲیزیو یاد پنٕنۍ تاریخ۔ 11 ہجری اوس ربیع الاول، ییٚلہِ انتقال کوٚر نبی رحمت صلی اللہ علیہ وسلم۔ 3 ؤری آیہِ ابو ہریرہ صحبت۔ کٔژ ؤری؟ 3 ؤری۔ 7 ہجری اندر اوٚن أمۍ ایمان۔ 11 ہجری ہٕنٛدِس شروٗعس اندر گُزرے محمد رسول اللہ صلی اللہ علیہ وسلم۔ 3 ؤرین روٗد یہِ پتہٕ پتہٕ۔ اوے چھِ تاریخس منٛز ونان، لیٹ میریج چھِ صحابو منٛز کٔرمٕژ ابو ہریرہ۔ اوے گوٚو واریاہن کتاب لیکھن والٮ۪ن پننہِ جایہِ خیال، ابو ہریرہن چھُنہٕ کوٚرمُت نکاح۔ نہ، أمۍ چھُ نکاح کوٚرمُت، بلکہ اکہِ کھۄتہٕ زیادٕ، اکہِ کھۄتہٕ۔ مگر أمۍ کٔر صحابو منٛز لیٹ میریج۔ از چھِ أسۍ سٲری کران۔ از چھِ أسۍ 35 واتناوان پننہِ کورِ، 40 واتناوان پننہِ کورِ۔ از چھُ کٔشیٖرِ منٛز نوجوان بچن تہٕ بچین ہُنٛد تعداد لچھن منٛز، یِمن عمر چھِ 35 کھۄتہٕ زیادٕ، 30 کھۄتہٕ زیادٕ۔ از چھُ بیٛاکھ مُصیٖبت تہِ کٔشیٖرِ منٛز، از چھُنہٕ کنسیو گژھُن سہل سہل کینٛہہ۔ کٲشِر پٲٹھۍ حمل چھُنہٕ ٹھہران سہل سہل، حمل چھُ گژھان ضایع۔ اتھ چھِ میڈیکل ساینس تہِ ونان، واریاہ اسباب بیان کرنہٕ پتہٕ اکھ بوٚڑ سبب یُس بچن تہٕ بچین چھِ یِوان کیٛاہ کرنہٕ؟ Late marriage. مگر صحابیو منٛز چھُ اکھ صحابی، ییٚمِس متعلق سیرتس منٛز وننہٕ چھُ یِوان، أمۍ چھُ کوٚرمُت لیٹ میریج۔ سُہ کُس چھُ؟ ابو ہریرہ رضی اللہ۔ أمِس پرٛژھُکھ سبب تہِ، کیٛاہ وجہ؟ دوٚپُن، اگر بہٕ نکاح کرٕ، پتہٕ چھِ خاندارنہِ ہٕنٛدۍ تہِ حقوٗق، شُرۍ تہِ سوزِ پروردگار، پتہٕ کٕہٕنٛدۍ چھِ حقوٗق؟ شُرٮ۪ن ہٕنٛدۍ تہِ۔ پتہٕ میلہِ نہٕ مےٚ یوٗت وقت کینٛہہ، یوٗتاہ بہٕ از چھُس پتہٕ پتہٕ دِوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ بخاری کتاب العلم پٔرۍزیو تُہۍ۔ أمی کوٚر اکہِ دۄہ عرض، قلت یا رسول اللہ صلی اللہ علیہ وسلم، انی اسمع منک حدیثا کثیرا انسی۔ بہٕ چھُس پرٛٮ۪تھ مجلس اندر آسان سۭتۍ سۭتۍ، میں بہت کچھ سنتا رہتا ہوں آپ کی زبان اقدس سے، میں بہت کچھ سنتا رہتا ہوں آپ کی مجالس کے ذریعے، لیکن انساہ، میں بھول جاتا ہوں۔ واریاہ واز بوزنہٕ پتہٕ، واریاہ مجلس کرنہٕ پتہٕ، بہٕ چھُس واریاہ بوزان تُہنٛدِ زبانہِ مبارکہٕ، مگر انساہ، کچھ کچھ میں بھول جاتا ہوں، تھوڑا تھوڑا بھول جاتا ہوں۔ وۄنۍ مےٚ کٔرتو اتھ علاج یا رسول اللہ۔ اسہِ نِش چھِ واریاہ مٲلۍ یِوان، ییٚمِس آز چھِ نیٖٹٕچ تیٲری، مگر أمِس نہ چھُ یاد روزان کینٛہہ، کینٛہہ نُسخہٕ دِتس۔ مگر مےٚ چھُنہٕ کانٛہہ مولا وُچھمُت یُس دَپہِ، یہِ حظ چھُ درسگاہ گژھان، قرآن چھُس نہٕ یاد روزان۔ واریاہ چھِ اَسہِ نِش نُسخہٕ ژھانڈان، دَپان، یہِ چھِ نیٖٹٕچ تیٲری کران۔ پیٖر صٲب، اَسہِ تہِ چھِ حض وَنان پیٖر صٲب۔ پیٖر صٲب، کینٛژھا دِتہٕ حض، یہِ چھِ نیٖٹٕچ تیٲری کران، أمِس چھُنہٕ زیادٕ یاد روزان۔ مگر کانٛہہ موجا وٕچھ نہٕ مےٚ وٕنیُک تامَتھ، کانٛہہ مولا یُس مےٚ وَنہِ ہے پیٖر صٲب، حالانکہ أسۍ چھِنہٕ پیٖر ویٖر کینٛہہ، یا ژٔٹۍ زیو اَتھ گوٚبرا، یُتھ نہٕ مےٚ گرٕ یِن پَتہٕ، نہ، أسۍ چھِنہٕ کینٛہہ۔ کانٛہہ موجا وٕچھ نہٕ مےٚ، کانٛہہ مولا یُس مےٚ وَنہِ ہے، میٲنِس نیٚچوِس ووت 3 ؤری گژھان درسگاہ، وُنہِ چھُنہٕ سُہ نوٗرٲنی قٲیدٕ منٛز نٮ۪بر نیران، تٔمِس نہٕ حض نوٗرٲنی قٲیدٕ تہِ یادٕے روزان۔ اَسہِ نِش چھُ قرآن سُنتس ثانوی درجہٕ، سیکنڈری حیثیت۔ اگر پرِ تہٕ گوٚو جان، اگر نہٕ پرِ، مٲلِس چھنہٕ ضروٗرت کینٛہہ، ماجہِ چھنہٕ ضروٗرت۔ البتہ فزکس، باٹنی، زالجی، کیمسٹری، یہِ چھُ ضروٗری۔ امہِ خٲطرٕ چھِ 3 بجے تہِ پٲرۍ گٲمِس اندر، ویٖرِس اندر یِوان گٲڑۍ بُک کرنہٕ۔ کوچنگ سینٹرس منٛز چھُ 5 بجہِ ٹایم۔ فزکس کلاس گژھِ نہٕ میٲنِس بچس مِس گژھُن کینٛہہ۔ اگر گوٚو، کالچن چھِ دۄن بٲژن گژھان لڑٲے۔ یہِ چھُ دپان خاندار خاندارنہِ، ژےٚ کوٚرُتھ یہِ خراب، مےٚ کوٚرُے سرو فون، أمۍ چھُنہٕ از فزکس کلاس دیُتمُت۔ اگر رٮ۪تس منٛز گٔژھتنٕے پٲرۍ گٲمۍ درس، سُہ اوسُے تھوڑا آوُر، تٔمِس ٲسٕے فزکس، کیمسٹری ہٕنٛدۍ ایکسٹرا کلاسز پٮ۪وان دِنۍ۔ ادٕ قرآن مت کھُلتن اکہِ رمضان پٮ۪ٹھ بیٚیِس رمضانس تامتھ۔ پتہٕ کتہِ یی گرن سکوٗن؟ یِیا سکوٗن؟ یِیا؟ چانٮ۪ن تہٕ میانٮ۪ن گرن منٛز چھا سۄ کوٗر، میٲنۍ کوٗر، چٲنۍ کوٗر، یۄس صُبحن ؤتھِتھ کم از کم یتھ گیا گُزرا دورس منٛز سورہ آل عمرانُک ٲخری رکوع کرِ ہے تلاوت؟ علماء چھِ لیکھان، از چھِ اکثر سحر، از چھِ ٲخر زمانس منٛز اکثر موت نظرِ بد سۭتۍ۔ کمہِ سۭتۍ حض؟ نظرِ بد سۭتۍ۔ اگر یژھان چھُ یہِ، بہٕ گوٚژھُس نظرِ بد نِش بچُن، سحر نِش بچُن، علماء چھِ دپان، فجرٕ پتہٕ پٔرۍ زِ تیٚلہِ ضروٗر سورہ آل عمرانُک ٲخری، إن في خلق السماوات والأرض واختلاف الليل والنهار لآيات لأولي الألباب۔ اتہِ پٮ۪ٹھ کٔرۍ زِ شروع ٲخری آیس تام۔ نظرِ بد نِش تہِ بچایی، سحر نِش تہِ بچایی ذاتِ پاکِ حضرت اللہ۔ یہِ چھُ ونان ابو ہریرہ رضی اللہ تعالیٰ عنہ، بہٕ چھُس پرٛٮ۪تھ مجلس منٛز بیہان، مگر تھوڑا چھُ مےٚ مشرب تہِ گژھان۔ مےٚ ؤنۍ تو اتھ علاج۔ مےٚ گوٚژھ نہٕ کٕہٕنۍ چیٖز گژھُن مشرب، یہِ بہٕ بوزٕ ہا تُہنٛدِ زُبٲنۍ مُبارکہٕ، یا رسول اللہ۔ فرموس، بِچھاو پنٕنۍ ژادر۔ ژادر بِچھٲو۔ ابو ہریرہ فرماوان، یِتھ پٲٹھۍ بنوو پننٮ۪ن دستِ مُبارکن رسول اللہ صلی اللہ علیہ وسلم۔ یا تُجکھ اکھ دۄژھ، یا تُجکھ زٕ دۄژھ۔ یِتھ پٲٹھۍ تُلُکھ پنٕنۍ زٕ دستِ مُبارک، ترٲوُکھ میانہِ ژادرِ منٛز اکھ، تہٕ فرموکھ، تُل وۄنۍ یہِ ژادر تہٕ ول۔ دپان، ییٚلہِ مےٚ یہِ امہِ پتہٕ ژادر تُج، فرمان، ثم ضمه فضممته، امہِ پتہٕ ییٚلہِ پیغمبر کریم صلی اللہ علیہ وسلم آو، یہِ کوٚر مےٚ حُکم، یہِ ژادر تُل تہٕ یہِ ول۔ یُتھُے مےٚ یہِ ؤج، فما نسيت شيئا بعده، فما نسيت شيئا، بس یِہوٚے اوس وقت۔ امہِ پتہٕ یہِ کینٛژھا مےٚ بوٗز، تہِ گوٚو نہٕ مےٚ ذہنہٕ اندر مشرب۔ توے بنیوس بہٕ 3 ؤرین منٛز سُہ کمال کرن وول، ییٚمِس 5376 احادیث ٲسۍ یاد۔ کۭتیاہ؟ 5376 احادیث ٲسۍ یاد 3 ؤرین اندر۔ بہٕ چھُس بُڈٕ، بہٕ ہیوٚتنَس بُڈٕ گژھُن، ژٕ تہِ ہیوٚتنَکھ بُڈٕ گژھُن۔ وَن، 5000 تہِ ترٛاوُس یُکُن، 300 تہِ ترٛاوُس یُکُن، 76 چھا یاد؟ 76 احادیث چھا متن ہٮ۪تھ یاد؟ چھا؟ بخاری شریفُک گۄڈٕنیُک حدیث مبارک چھا متن ہٮ۪تھ یاد؟ چھا یاد؟ أسۍ چھِ تیٖتۍ شیطانن ؤلمٕتۍ، ییٚلہِ نہٕ اَسہِ کُنہِ سۭتۍ نیٚنٛدٕر کھسہِ۔ اگر یتھ پٮ۪ٹھ بہٕ 2 بجے رٲژ تام بیٚہمہٕ، نیٚنٛدٕر کھسیا؟ مولوی صٲب، یُتھُے بہٕ تلاوت لاگن کرُن، مےٚ کھسان نیٚنٛدٕر۔ مولوی صٲب، یُتھُے بہٕ حدیث مبارک لاگن پرُن تہٕ مےٚ کھسان۔ اسہِ چھِ حدیث مبارک پرنہٕ پتہٕ تہٕ بوزنہٕ پتہٕ نیندر کھسان۔ اسہِ چھِ قرآن مجید پرنہٕ پتہٕ نیندر کھسان۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، دۄن ہٕنٛز کٔر مےٚ مثال پیش۔ رۄب چھُ ونان سورہ مجادلہس منٛز، اگر تُہۍ یژھان چھِو تھوٚد وۄتھُن، اگر تُہۍ یژھان چھِو بلند مقامس پٮ۪ٹھ فٲیز گژھُن، ایمان پتہٕ چھُو تیٚلہِ لٲزم۔ ایمان چھُ اَسہِ سارنٕے۔ حنفی، شافعی، مالکی، حنبلی، أسۍ چھِ سٲری با ایمان، الحمدللہ۔ مگر رۄبن کوٚر تھوٚد وۄتھنہٕ خٲطرٕ ایمانس سۭتۍ بیٛاکھ شرط لٲزمی مقرر، یرفع اللہ الذین آمنوا منکم والذین اوتوا العلم درجات۔ تۄہہِ منٛز، از چھُس بہٕ پٲرۍ گام، از ونہٕ بہٕ اوے۔ ییٚمہِ اُمت منٛز چھُ وعدٕ کوٚرمُت رۄبن تِمن بلند مقامس پٮ۪ٹھ فٲیز کرنُک، یِم تۄہہِ منٛز آسن ایماندار۔ کیٛاہ آسن؟ مگر اگر ایمانٕے یوت اوسُکھ، تیٚلہِ تہِ چھُکھ نہٕ بلند مقام میلن وول کینٛہہ۔ تیٚلہِ گژھٮ۪کھ ایمانس سۭتۍ بیٛاکھ چیٖز تہِ آسُن، والذین اوتوا العلم درجات۔ رۄب چھُ تۄہہِ منٛز درجاتن بلندی کران، یِم تۄہہِ منٛز صاحب علم آسن۔ کیٛاہ آسن؟ صاحب۔ امام ابن کثیر پٔرِو تُہۍ، بیٚیہِ پٔرِو فتح الباری۔ امام ابن کثیر سُنٛد تفسیر، تفسیر ابن کثیر، أمِس چھِ وَنان رئیس المفسرین۔ فتح الباریس متعلق چھو تۄہہِ پتہٕے، امام ابن خلدون اوس ونان، یتھ اُمتس چھُ قرض۔ یتھ اُمتس کیٛاہ چھُ؟ بخاری شریفُک شرح۔ امام ابن خلدون اوس ونان، أمِس چھِ ونان تاریخُک بب۔ مقدمہ پٔرزیو تُہۍ ابن خلدون سُنٛد، سُہ چھُ اردوہس منٛز تہِ اویلیبل۔ اگر تۄہہِ سیاست آسہِ ہیٚچھِنۍ، تیٚلہِ پٔرزیو تُہۍ مقدمہ ابن خلدون۔ تتھ منٛز چھُس ونان، تٔتھۍ منٛز چھُس ونان، دپان، یِم مولوی کیازِ چھِ سیاست کرنس منٛز ناکام؟ دپان، یِم چھِ پرٛٮ۪تھ کُنہِ چیٖزس منٛز اصوٗل ژھانڈان۔ کیٛاہ چھِ ژھانڈان؟ سیاست پکناونہٕ خٲطرٕ چھُنہٕ اصوٗل کینٛہہ، سیاست پکناونہٕ خٲطرٕ چھِ تی کیٛاہ؟ جعل سٲزی۔ أمِس تگہِ نہٕ اصوٗل نٮ۪بر جعل سٲزی کرٕنۍ۔ لہذا وٕچھُکھ تُہۍ اکثر سیٲسی مٲدانس منٛز مولوی ناکام۔ یہِ چھُ لیکھان ابن خلدون۔ ابن خلدون چھُ ونان، دپان، یتھ اُمتس چھُ قرض باقٕے بخاری شریفُک شرح۔ یوٚتام نہٕ امام بخاری سٕنٛدٮ۪ن 18 ؤرین ہٕنٛدِس محنتس اُمت کِس گرس گرس تام واتناون۔ مگر اگر از ابن خلدون آسہِ ہے، پتہٕ آسہِ ہے کٔشیٖرِ منٛز، پتہٕ دپہٕ حض بہٕ، ییٚتہِ چھِ 95% مسلمان جوان تِم، یِمن نہٕ بخاری شریفُک ناو تہِ چھُ معلوٗم۔ ناو چھا معلوٗم؟ اسہِ چھُ ژھوٚر ناو بخاری شریف، مگر اتھ چھُنہ بدل کینٛہہ تام ناو۔ الصحیح، الجامع، المسند، من احادیث رسول اللہ صلی اللہ علیہ، سننہ و ایامہ۔ یہِ چھا اسہِ یاد؟ چھا؟ چھا حض؟ یہِ چھُنہٕ یاد کینٛہہ۔ اچھا، امام بخاریَن کیازِ لٲج بخاری شریف لیکھٕنۍ؟ أمِس ووٚن مجلس منٛز وۄستادن، تٔمِس اوس ناو اسحاق ابن راہویہ، سٲری پٔرِو رحمت اللہ۔ کیٛاہ اوسُس ناو؟ اسحاق ابن راہویہ۔ تٔمۍ ووٚن مجلس منٛز، میانیو شاگردو منٛز چھا کانٛہہ یُس یِم رسول اللہ صلی اللہ علیہ وسلم سٕنٛدۍ احادیث مختلف علاقن منٛز چھِ مختلف انسانن نِش، اتھ دی ہے کتٲبی شکل؟ کیٛاہ دی ہے؟ امے ساتہٕ گوٚنٛڈ کمر کٔمۍ؟ محمد ابن اسماعیل البخاری، سٲری پٔرِو رحمت اللہ۔ 18 ؤرین کٔرٕن محنت۔ کٔژن ؤرین؟ 16 پٮ۪ٹھ 18 ؤری۔ اللہ اکبر۔ ییٚلہِ تہِ حدیث اوس کٲنٛسہِ نِش بوزان، امہِ پتہٕ اوس غسل کران، تمہِ پتہٕ اوس زٕ رکٲژ نفل پران، تمہِ پتہٕ اوس دعا کران، پروردگارا، مےٚ کٔر پننہِ طرفہٕ محنت، وۄنۍ گوٚژھ نہٕ یہِ حدیث کمزور آسُن۔ پرٛٮ۪تھ کانٛہہ حدیث پننہِ کتابہِ منٛز لیکھنہٕ وِزِ اوس زٕ رکٲژ نفل پران، غسل کران، اور امہِ پتہٕ اوس الحمدللہ پننہِ کتابہِ منٛز اتھ حدیثس جاے دِوان۔ اوے دیُتُس شرف رب کائناتن۔ سٲرٕے اُمت چھِ متفق یتھ کتھِ پٮ۪ٹھ کہِ قرآن مجید پتہٕ چھِ صحیح ترین کتاب، سۄ گٔے صحیح البخاری۔ میانیو عزیزو، میانیو شفیقو، پتہٕ ییٚلہِ فتح الباری لیکھنہٕ آیہِ امیُک شرح بخاری شریفُک، امام ابن خلدونن ووٚن، اُمتس ووٚتھ قرض، اُمتس ووٚتھ قرض نکھٕ۔ یِہوٚے فتح الباری وول چھُ لیکھان۔ علامہ حافظ ابن حجر العسقلانی رحمۃ اللہ فرماوان، سورہ طٰہس منٛز ووٚن ربن پننِس رسول صلی اللہ علیہ وسلمس، وقل رب زدنی، منٛگۍ زِ ہمیشہِ ربس، پروردگار، مےٚ گژھ علمس منٛز برکت۔ دپان، اگر علمہٕ کھۄتہٕ آسہِ کانٛہہ چیٖز افضل، دۄشوے ونان، امام ابن کثیر تہِ، بیٚیہِ ونان علامہ ابن حجر عسقلانی تہِ، اگر علمہٕ بغٲر آسہِ کانٛہہ چیٖز افضل، تیٚلہِ ونہِ ہے رب پننِس رسول صلی اللہ علیہ وسلمس، سُے چیٖز منٛگ مےٚ بار بار۔ مگر ربن ووٚن پننِس رسول صلی اللہ علیہ وسلمس، مےٚ منٛگۍ زِ بار بار، رب زدنی، رب زدنی۔ أنِو پننٮ۪ن گرن منٛز قرآن مجیدُک بہار، حدیث مبارکن ہُنٛد بہار۔ پتہٕ وٕچھِو، غیبی مدد چھُنہ کران پانے ذاتِ پاکِ حضرت اللہ۔ أتھۍ سۭتۍ کرٕ بہٕ اختتام۔ ابو ہریرہ دپان، بہٕ اوسُس شاگرد آسنہٕ وِزِ تیوٗت کمزور دولت کِنۍ۔ بہٕ اوسُس بیٚہوان دۄن دۄہن، ترٛٮ۪ن دۄہن فاقہٕ روزنہٕ پتہٕ ژُؤتِس پٮ۪ٹھ، کیازِ مےٚ اوس نہٕ آسان دۄن دۄہن، ترٛٮ۪ن دۄہن کِہیٖنۍ کھیوٚمُت۔ از اگر ییٚتہِ کانٛہہ تہِ کلاس آسہِ، بِریٲنۍ تہِ آسہِ ایویلیبل، چاے تہِ آسہِ ایویلیبل، آسیا؟ ابو ہریرہ دپان، بہٕ چھُس علمٕچ وتہِ منٛز درٛامُت، مگر دۄن دۄہن، ترٛٮ۪ن دۄہن اوس نہٕ پٮ۪وان کِہیٖنۍ۔ ژوٗرمہِ دۄہ ییٚلہِ مےٚ بۄچھِ ٲس ستاوان، بہٕ اوسُس بیٚہوان ژُؤتِس پٮ۪ٹھ۔ دپان اوسُس، اپٲرۍ یی کانٛہہ، تٔمِس پیٚیہِ مےٚ کُن نظر، سُہ کھیٛایم۔ اکہِ دۄہ گوٚو یہِ معاملہٕ مےٚ سۭتۍ۔ اپٲرۍ گُزریو ابا بکر صدیق۔ فسألته آية من آيات الله۔ مےٚ پرُژھ أمِس قرآن مجید کیو آیتو منٛز اکہِ آیتُک مسلہٕ۔ أمِس اوس نہٕ مےٚ مسلہٕ پرُژھُن، مےٚ دوٚپ، یہِ وٕچھ، کٔمۍ تام ماجہِ ووت تحفتن چھُ ووتمُت دۄدٕ پیالہٕ۔ کیٛاہ ووتمُت؟ تحفتن۔ فرمووُکھ، سُہ پِلنٲیِو اَسہِ۔ مےٚ روٚٹ دۄدٕ پیالہٕ۔ فرمووُکھ، أنِوُکھ اصحابِ صفہ بُلٲوِتھ۔ ابو ہریرہ دپان، مےٚ دوٚپ، ہتا، مےٚ چھِ تیٖژ بۄچھِ، یہِ دۄدٕ پیالہٕ ہیٚکہِ نہٕ مےٚ شِکم سیٖری کٔرِتھ۔ اصحابِ صفہ چھِ 70 کھۄتہٕ زیادٕ۔ تِم کیٛاہ چٮ۪ن تہٕ بہٕ کیٛاہ چٮ۪مہٕ؟ مےٚ چھَنہٕ پتہ کینٛہہ۔ اتھ دۄدٕ پیالس کۭژاہ برکت کرِ پروردگار۔ فرمووُکھ، ژٕ گوکھ وۄنۍ ساقی، چاوناون وول، دٔچھِنۍ دٔچھِنۍ دِ سارنٕے۔ دپان، بہٕ چھُس یِمن 70 کھۄتہٕ زیادٕ اصحابِ صفہ ٲسۍ، تِمن یہِ دۄدٕ پیالہٕ دِوان، دۄدٕ پیالس چھُس نظر دِوان، یہِ چھُ برابر موجود، دۄدٕ پیالس گٔے نہٕ کمی۔ دۄدٕ پیالہٕ ییٚلہِ یِمو ساروٕے چیوٚو، دۄدٕ پیالہٕ روٗد موجود، مےٚ پِلنوو رسول اللہ صلی اللہ علیہ وسلم۔ تِمو فرموو، گۄڈٕ چےٚ ژٕے، ژےٚ چھے زیادٕ بۄچھِ۔ مےٚ چیوٚو، مگر دۄدٕ پیالہٕ چھُ موجود۔ فرمووُن، بیٚیہِ چےٚ۔ چیوٚو مےٚ دوٚیمہِ لٹہِ۔ اَمہِ پتہٕ پِلنووُم۔ فرمووُن، بیٚیہِ چےٚ۔ چیوٚو مےٚ ترٛیٚیمہِ لٹہِ۔ پِلنووُم پیغمبر کریم صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلم فرماوان ژوٗرمہِ لٹہِ بیٚیہِ چےٚ۔ دوٚپُن، مےٚ حظ چیوٚو تیوٗت، أنٛگجہِ نَمو تلہِ تہِ درٛاو مےٚ دۄد، یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ اوس اکھ زمانہٕ۔ بیٛاکھ زمانہٕ، ییٚلہِ بہٕ گورنر بنیوس اَمہِ پتہٕ۔ کیٛاہ بنیوس؟ گۄڈٕ چھِ محنت، پتہٕ چھُ مقام۔ یوٚتتھس یُس چھُ یژھان کھسُن، یوٚتتھس یُس چھُ یژھان کھسُن، کُرسی پٮ۪ٹھ یُس یژھان بِہُن، بہٕ دِمہٕ ہا درس۔ یُس یژھان مقام تہٕ مرتبہٕ، گۄڈٕ چھِ تٔمِس 17 ؤرین، 18 ؤرین، 8 ؤرین، 9 ؤرین محنت۔ پتہٕ چھُ گورنر، یِتھ پٲٹھۍ مےٚ چھِ دٔج۔ دپان، یۄس مےٚ دٔج ٲس، ییٚمہِ سۭتۍ بہٕ گورنر بننہٕ پتہٕ اوسُس پننہِ وضوٗہُک آب تہٕ غسلُک آب خۄشک کران۔ یہِ دٔج ٲس تھاوان قۭمتھ 300 دینار۔ کوٗتاہ؟ دپان، یہِ دٔج ییٚلہِ بہٕ استعمال اوسُس کران، ابو ہریرہ رویا کرتا تھا، بہت روتے تھے۔ کسی نے دیکھا روتے ہوئے، ابو ہریرہ کیوں روتے ہو؟ ابو ہریرہ اوسُس ونان رضی اللہ تعالیٰ عنہ، یُس مےٚ اسلام خٲطرٕ سختی تہٕ مشکلات چھِ کٔرمٕتۍ برداشت، وۄنۍ دیُت مےٚ یُتھ مقام ربن۔ بہٕ چھُس سونٛچان، مےٚ ما دیُت تِمن لمحاتن ہُنٛد بدلہٕ ییٚتے ربن، مےٚ روٗدا آخرت خٲطرٕ کینٛہہ؟ مےٚ روٗدا، مےٚ دیُت تیوٗت رۄبن، یتھ نہٕ بہٕ وٕنکیٚنس گرٛنٛد چھُس ہٮ۪کان کٔرِتھ۔ اب مجھے اللہ نے گورنر بنایا، سب سے قیمتی لباس میرے جسم پہ زیب تن ہے، آج میرا حکم چلتا ہے۔ میں سوچتا ہوں کہ میرا سارا اجر مجھے اسی دنیا میں تو نہیں دیا گیا، آخرت کے لیے کچھ باقی رہا؟ اگر ہم بھی اٹھنا چاہتے ہیں، اگر ہم بھی اپنے آپ کو مقام و مرتبہ والا دیکھنا پسند کرتے ہیں، تو ہمیں بھی اپنی کتاب اور اپنے رسول کے ساتھ رشتہ مستحکم اور مضبوط کرنا ہوگا، کرنا ہوگا، ورنہ ہم اسی طرح لٹتے رہیں گے، پٹتے رہیں گے اور اپنی حالت بد سے بدتر پائیں گے۔ کیونکہ ہم قرآن کے باغی بنے ہوئے ہیں، ہم حدیث کے باغی بنے ہوئے ہیں۔ ہم نے سب کچھ سیکھا۔ ہمارے گھروں میں اگر کوئی کتاب یتیم نظر آتی ہے تو وہ بس قرآن ہے۔ باقی کتابوں کی ہم قدردانی کرنا جانتے ہیں، لیکن قرآن کی قدردانی ہمارے گھروں میں نہیں پائی جاتی ہے۔ ہمارے گھروں میں قرآن بیگانہ نظر آ رہا ہے۔ ہمارے گھروں میں قرآن سے بہت ہی ناروا سلوک روا رکھا جاتا ہے۔ اس لیے ضرورت اس بات کی ہے، میں اس علم والے علاقے میں یہ عرض داشت کرنا چاہتا ہوں، یِم سبٲیی تہٕ مسٲیی درسگاہ چھُ، سورُے نیوٗکھ اَسہِ، سورُے روو اَسہِ، پنُن کردار تہِ گُفتار تہِ۔ أسۍ چھِ شرٲبۍ، أسۍ چھِ زٲرۍ، أسۍ چھِ بدکار، أسۍ چھِ بد اخلاق، أسۍ چھِ بے حیا، أسۍ چھِ بے شرم۔ اَسہِ نِیَکھ سٲرٕے پنٕنۍ وراثت۔ اَسہِ تھووُکھ نہٕ وراثتُک اکھ حصہٕ تہِ سماجس منٛز محفوٗظ۔ اگر یژھان چھِو وۄنۍ گٔژھ یہِ وراثت زِندٕ گژھٕنۍ سانٮ۪ن بستین منٛز، یِم سبٲیی تہٕ مسٲیی درسگاہ چھِو، یِم کٔرِہُکھ مضبوٗط تہٕ مستحکم۔ تِمن بُزرگن مُبارک، یِمن نہٕ تجویٖد ٲس کینٛہہ، مگر توتہِ ٲسۍ تِم پرناوان الف لام میم، پارے عم۔ آز چھِ أسۍ پننِس پانس ونان نالیجبل ون، مگر ییٚلہِ جوانن کُن چھِ نظر تراوان، آز چھِ چینہٕ سانٮ۪ن جوانن نٲلۍ، آز چھِ کٔرۍ سانٮ۪ن، آز چھِ دوٗر سانٮ۪ن جوانن نٲلۍ۔ آز چھُ ریش تھاوُن تہٕ گۄڈٕ ہیوٚر یزار تھاوُن گیرا سٲنِس جوانس۔ آز چھُ بدل بدل جنوٗن، کرکٹُک جنوٗن، پلون ہُنٛد جنوٗن، موبایلُک جنوٗن، گاڑٮ۪ن ہُنٛد جنوٗن۔ کیٛاہ درٛاو یِمو منٛز؟ اگر یژھان چھُکھ بہٕ گوٚژھُس تھوٚد وۄتھُن، تیٚلہِ جوڑ کتاب و سنتس سۭتۍ رشتہٕ۔ جوٗڑوا؟ مےٚ چھِ وۄمید، یہِ چھُ پُلووم، تۄہہِ چھُ رۄبن علمٕچ واریاہ تڑپ دِژمٕژ۔ یِم ییٚمہِ علاقٕکۍ مُسلمان چھِ، مہ وٕچھِو درسگاہس منٛز کُس چھُ پرناون وول۔ کتاب و سنت کہِ روشنی سۭتۍ چھُ سانٮ۪ن بچن تہٕ بچین منور کران۔ تھپھ کٔرِتھ رٮ۪تھ راورٲیِو پننٮ۪ن بچن تہٕ بچین متعلق، مگر تِم تھٲیہُکھ پننہِ وراثت نِش سٮ۪ٹھاہ زیادٕ مستحکم تہٕ مضبوٗط۔ تیٚلے بٔچِو پگاہ رب العالمین سٕنٛدِ دربار، نتہٕ آسہِ اللہ تعالیٰ سٕنٛدِس دربارس منٛز سٮ۪ٹھاہ خطرناک پکڑ۔ تمہِ نِش بچٲونو تۄہہِ تہِ تہٕ مےٚ تہِ پروردگار۔ بہٕ چھُس تۄہہِ سارنٕے مُسلمانن ہُنٛد مشکوٗر ممنوٗن، یِمو صبرٕ سان میٲنۍ یِم طالب علم الفاظ سماعت فرمٲے۔ اگر اتھ اندر کُنہِ قٕسمُک سہو خطا آسہِ، سُہ چھُ میانہِ طرفہٕ، یُس رٕژر، سُہ چھُ رب سٕنٛدِ طرفہٕ۔ رب العالمین کٔرِن بیمارن شفا، قرضدارن ہٕنٛدِس قرضس کٔرِن نکھوت، یہِ جامع تہٕ باقٕے مسجد آباد کرن والٮ۪ن ہٕنٛدۍ خانہٕ کٔرِن آباد۔ یتھ جماعتس یۄس یہِ تڑپ چھِ، اللہ تعالیٰ کٔرِن یتھ جماعتس دِن دُگنی رات چُگنی ترقی عطا۔ امہِ کٮ۪ن علماہن، زعماہن، مُمِد و مددگارن کٔرِن پنٕنۍ یٲری تہٕ یاوری پروردگار۔ کتاب و سنتُک یہِ نوٗر پھٔہلٲیِن پرٛٮ۪تھ کُنہِ گرس منٛز پروردگار۔ سانٮ۪ن گوٚبرن بنٲیِن ییٚمہِ دعوتُک، ییٚمہِ منہجُک دِل داد۔ یتھ منہجس کٔرِن رٲچھ تہٕ حفاظت پروردگار۔ یِم امہِ خٲطرٕ کوشاں، تِمن کٔرِن دِن دُگنی تہٕ رات چُگنی ترقی عطا۔ أسۍ چھِ تُہنٛدِ سۭتۍ واریاہ زیادٕ انسپائر گژھان۔ ییٚمہِ تہِ ساتہٕ أسۍ تۄہہِ نِش پنُن دامن چھِ پھٔہلاوان، تۄہہِ چھِ پُلوٲمِس منٛز کم وقتس منٛز 27 تۄہہِ کٔرمٕژ رقم، یۄس نہٕ لوٗکو ہتن ؤرین منٛز تہِ کٔر رقم۔ تۄہہِ کٔروٕ ژور پور جامع مصعب بن عمیر رضی اللہ تعالیٰ عنہ تعمیٖر، یۄس وٕنکیٚنس مرکزی حیثیت چھِ تھاوان۔ آز چھُ پُلوامہِ کِس پرٛٮ۪تھ کُنہِ گامس تہٕ علاقس منٛز توحید و سنتُک ژونٛگ روشن لبنہٕ یِوان۔ یہِ چھُ تۄہہِ ہٮ۪ن مُسلمانن ہٕنٛز محنت شاقہ، ییٚلہِ تۄہہِ ذمہٕ دارن سۭتۍ پھیٚکِس سۭتۍ پھیٚکھ رلووٕ۔ اگر کُنہِ جایہِ آسہِ نہٕ یہِ ژونٛگ روشن وُنہِ، کوٗشِش کٔرِو تتھ علاقس تہِ یہِ ژونٛگ روشن کرنُک۔ کیازِ؟ اگر أکِس ہدایت کرِ چانہِ تہٕ میانہِ ذٔریعہٕ پروردگار، خیر لک من حمر النعم، سُہ چھُ سۄرخ ووٗنٛٹو کھۄتہٕ واریاہ زیادٕ قۭمتی۔ اللہ تعالیٰ کٔرِنو پننہِ ڈیرٕ سیر۔ طلبہ طالباتن کٔرِن کامیاب، یتھ جماعتس تۄہہِ سارنٕے ہٕنٛدۍ حاجات کٔرِن روا، یِم گرن منٛز بوزن وٲلۍ تِہنٛدۍ حاجات کٔرِن روا، بیمارن کٔرِن أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ رب العالمین کٔرِن بے روزگارن رُت روزگار عطا۔ رب العالمین کٔرِن سانٮ۪ن اسلافن ہٕنٛز قبر پرنور، لحد پرنور، یِم زانہوکھ، یِم نہٕ زانہوکھ، یتھ بستی منٛز یِمو یہِ ژونٛگ روشن کرنس منٛز کلیدی کردار چھُ اختیار کوٚرمُت، یِم تہِ گُزریمٕتۍ آسن، مرد و مستورات، قبر کٔرنکھ پرنور، لحد کٔرنکھ پرنور، یِم وٕنکیٚنس خۄدام بٔنِتھ، یِمن کٔرِن عزت و وقار عطا۔ تھٲینو اللہ تعالیٰ پانہٕ ؤنۍ ماے، محبت، اتحاد، اتفاق، اخوت، برادری مستحکم تہٕ مضبوٗط۔ اللہ تعالیٰ دِیٖنو پانہٕ ؤنۍ خیر و بلٲیی ہُنٛد کردار، امن و شانتی ہُنٛد کردار۔ بیٚیہِ چھُس بہٕ تُہنٛدِس گُفتارس، کردارس، رفتارس مبارکبٲدی پیش کران۔ یور اَکوے دۄہ منٛزٕ آسنہٕ پتہٕ یُتھ عظیم الشان اجتماع ییٚتہِ منعقد کرُن، یہِ چھُ تُہنٛدِ دیندار، باعمل تہٕ باعلم آسنُک بیان ثبوت۔ اتھ کردارس کٔرنو مزید استحکام عطا پروردگار۔ تُہنٛدٮ۪ن مالٮ۪ن ماجن، سانٮ۪ن مالٮ۪ن ماجن تہِ ؤلِن عزت و وقارُک دستار، تِمن تہِ کٔرِن ٲخری لمحات سہل تہٕ آسان، اسہِ تہِ کٔرِن ٲخری لمحات سہل تہٕ آسان۔ اسہِ کورِ مالٮ۪ن کٔرِن پردٕ پوشی، اسہِ کورٮ۪ن، یِم کورِ وٕنکیٚنس اسہِ گرن منٛز، تِمن کٔرِن پردٕ پوشی، گوٚبرن کٔرِن پردٕ پوشی، بے اولادن کٔرِن اولاد صالح عطا۔ پٔتمہِ اندٕ تھٲیِن یِہوٚے کلمہ شریف در زبان، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ والسلام علیکم۔